التوحيد. القاعدة الأولى: لا يشرع لمن بلغه الدليل أو كان يستطيع البحث عن الدليل أن يقلد أي عالم من العلماء كائنا من كان ويترك الدليل. القاعدة الثانية: يشرع التقليد لمن لم يستطيع الاجتهاد لعذر ما. القاعدة الثالثة: لا يشرع الخروج عن أقوال السلف في المسألة التي تكلموا فيها. القاعدة الرابعة: ليس كل مجتهد مصيب. القاعدة الخامسة: ينكر على من خالف الدليل في أي مسألة من المسائل. القاعدة السادسة: الخروج من الخلاف مستحب. القاعدة السابعة: عدم التكلم في مسألة لم يسبق إلى القول بها إمام من الأئمة. اجتہاد تہٕ تقلید کِس بارس منٛز چھِ یِم قواعد۔ یِمن منٛز چھُ گۄڈٕنیُک قاعدٕ، لا یشرع۔ گۄڈٕنیتھٕے اجتہاد، اگر أسۍ لفظی طور یِمن دۄن لفظن کُنتھ تھوڑا یِمو، اجتہاد تہٕ تقلید۔ تقلید چھُ معروف کہِ یہِ چھُ کانٛہہ اِنسان کٲنٛسہِ بیٚکِس اِنسان سُنٛد کلام دیٖنہٕ کِس بارس منٛز قبوٗل کران، تَمِچ دٔلیٖل زاننہٕ ورٲے۔ پتہٕ چھِ اَمِکۍ ذیلی طور واریاہ مسائل تہٕ واریاہ تشریحات۔ اجتہاد چھُ کہِ اکھ اِنسان چھُ قرآن و سنت کٮ۪ن بیاناتن پٮ۪ٹھ تدبر کران، یُتھ کہِ زن سُہ تِمو منٛز مسائل ہیٚکہِ مستنبط کٔرِتھ۔ تہٕ اجتہاد چھِ اہلِ اجتہاد علماءن ہٕنٛز خصوٗصیت، تہٕ تقلید چھُ اکھ عام اِنسان کران، ییٚلہِ تٔمِس منٛز اجتہادٕچ صلٲحیت چھےٚ نہٕ آسان۔ تہٕ یہِ أتھۍ بارس منٛز چھِ یِم قواعد، یِمن منٛز چھُ گۄڈٕنیُک قاعدٕ، لا یشرع، مشروع چھُنہٕ، یعنی شریعتس منٛز چھُنہٕ صحیح، لمن بلغہ الدلیل، تٔمِس اِنسانس خٲطرٕ یس نِش دلیل وٲژ، او کان یستطیع البحث عن الدلیل، یا اوس تٔمۍ سٕنٛدِس طاقتس منٛز یہِ کہِ سُہ کرِ تلاش دلیل، ان یقلد ای عالم، کہِ سُہ کرِ کٲنٛسہِ عالمس سٕنٛز تقلید، من العلماء، علماء منٛز، کائنا من کان، یُس تہِ آسہِ تہٕ سُہ، و یترک الدلیل، امہِ پتہٕ کیٛاہ ترٛاوِ سُہ دلیل۔ گوٚو، یہِ قاعدٕ چھُ اَسہِ وَنان کہِ اکھ اِنسان اگر تٔمِس نِش دلیل وٲژ یا تٔمِس دلیل ژھانٛڈُن مُمکِن اوس، یہِ زٕ مسلہٕ۔ یا تہٕ وٲژ تٔمِس دلیل، تٔمۍ پوٚر کانٛہہ آیت کریمہ یا کانٛہہ حدیث مبارک کُنہِ مسلہٕ کِس بارس منٛز، تٔمِس گوٚو واضح یَتھ دلیل منٛز کیٛاہ مسلہٕ چھُ، تٔمِس چھُ لازم کہِ سُہ کرِ تَمِچ پیروی۔ وۄنۍ یا یِتھَے پٲٹھۍ اگر أمِس یہِ مُمکِن اوس، مثلاً أمِس چھُ کانٛہہ مسلہٕ درپیش، یہِ چھُ ہٮ۪کان، یہِ ہیٚکہِ اَتھ مسلس مُتعلق دلیل تلاش کٔرِتھ۔ مثلاً أمِس چھِ کانٛہہ مسلہٕ، أمِس چھِ اَتھ بارس منٛز، أمِس چھُ زکوٰتُک مسلہٕ، مثال کے طور پر، أمِس چھِ کِتاب گرِ، یہِ ہیٚکہِ پٔرِتھ تہِ سۄ، تہٕ اَمہِ پتہٕ ہیٚکہِ اَمِچ دلیل تہِ اَتھ منٛز أمِس زٲنِتھ۔ گوٚو أمِس چھُ یہِ مُمکِن اَمِچ دلیلہِ ہُنٛد بحث کَرُن۔ تہٕ یِتھِس صوٗرتس منٛز پزِ چھُ تٔمِس تٔتھۍ دلیل پٮ۪ٹھ پکُن، یۄس زن تٔمِس وٲژ یا یۄس زن تٔمِس مُمکِن اوس، یۄس سُہ ژھانٛڈِ، پتہٕ ژھانٛڈن تہٕ تٔمِس میٖج۔ گوٚو دۄشوٕیَن طریٖقن منٛز چھُ تٔمِس نِش دلیل واتان۔ اَمہِ پتہٕ ترٛاوِ ہا یہِ دلیل، اَمہِ پتہٕ دپہِ ہا کہِ فلٲنۍ شخص چھُ یِتھ پٲٹھۍ کران، ظٲہِر کتھ چھِ کہِ سُہ آسہِ اتھ دلیلہِ خلاف۔ أمِس وٲژ دلیل، تہٕ اَمہِ پتہٕ چھُ کانٛہہ شخص اتھ دلیلہِ خلاف کران، یہِ چھُ رٹان تٔمۍ سٕے شخصہٕ سُنٛد طریٖقہٕ، یا أمِس چھُ مسلس منٛز دلیل ژھانٛڈٕنۍ مُمکِن، مگر یہِ چھُنہٕ ژھانٛڈٲنی۔ اَمہِ پتہٕ چھُ یِتھے پٲٹھۍ أچھ ٹُوِتھٕے کٲنٛسہِ نفرس کران تقلید، فرمان لا یشرع، یہِ چھُنہٕ صحیح۔ گوٚو، اتھ منٛز چھِ أسۍ وٕچھان دۄیہِ قٕسمٕکۍ لوٗکھ۔ اکھ چھُ سُہ، یِم زن بس تُلان چھِ، یِم کانٛہہ عالم کران مقرر پننہِ خٲطرٕ، اَمہِ پتہٕ دپان، یہِ سُہ کرِ، یہِ سُہ ونہِ، اَسہِ چھُ تَمی مُطابق پکُن۔ بلکہِ پانہٕ نہ چھُ سُہ پران، نہ ہیٚچھان، اگر تٔمِس مُمکِن آسہِ، چھُنہٕ پران بالکل، حتیٰ کہِ بعض لوٗکھ چھِنہٕ قرآنِ کریٖم تہِ پران، بلکہِ تِم چھِ ونان، اَسہِ ہسا چھُ وننہٕ آمُت کہِ یہِ چھُ، مطلب، تُہۍ ہیٚکِو نہٕ یہِ پٔرِتھ، یعنی تُہۍ ہیٚکِو نہٕ یہِ سمجھِتھ۔ حالانکہِ اتھ منٛز اکھ گوٚو، تفسیٖری مسائل، پتہٕ تِمن منٛز اختلافات، سُہ چھُ ٹھیٖک، سُہ چھُ طلبہ علمن یا علماءن ہٕنٛز کٲم۔ بیٛاکھ گوٚو، یُس زن اتھ منٛز عام نصیحت چھِ، سۄ یی کٲنٛسہِ تہِ انسانس سمجھ، اگر سُہ کانٛہہ تہِ ترجمہٕ امیُک پرِ۔ تہٕ مگر تِم چھِ تیوٗتاہ، مطلب، اتھ منٛز بناونہٕ آمٕتۍ عادی کہِ یہِ چھُ بس عالمن نِشی رٹُن، تہٕ اس لیے نسا چھُنہٕ یہِ تہِ پرُن کینٛہہ۔ تہٕ گوٚو، طریٖقہٕ گوٚژھ آسُن أکِس انسان سُنٛد کہِ سُہ کرِ دلیٖل تلاش، امہِ پتہٕ ییٚلہِ تٔمِس دلیٖل وٲژ، سُہ کرِ تتھ پیروی، تِکیازِ رۄب فرمان، "اتبعوا ما انزل الیکم من ربکم"، تُہۍ کٔرِو پیروی تتھ، یہِ کینٛژھا تۄہہِ کُنتھ تُہنٛدِس پروردگار سٕنٛدِ طرفہٕ نازل گوٚو۔ "ولا تتبعوا من دونه اولیاء"۔ اللہ تعالیٰ ترٲوِتھ مہ کٔرِو تُہۍ دوستن ہٕنٛز پیروی، یعنی تُہۍ کٔرِو پانے تِم کھڑا، پنٕنۍ چارٕ ساز، پنٕنۍ کارٕ ساز۔ "قلیلا ما تذکرون"، مگر المیہ چھُ یہِ کہِ تُہۍ چھِو کمٕے نصیحت رٹان۔ یہِ چھُ رۄب فرمان۔ گوٚو، اتھ آیتس منٛز چھُ اَسہِ وننہٕ آمُت کہِ تُہۍ کٔرِو وحیِچ پیروی، زن اَسہِ کُنتھ کرنہٕ آو بذریعہ نبی صلی اللہ علیہ وسلم۔ تہٕ یِتھے پٲٹھۍ چھُ حدیث مبارک تہِ، "ترکت فیکم شیئین"، یتھ منٛز فرموو رسول صلی اللہ علیہ وسلم، "لن تضلوا بعدہما کتاب اللہ و سنتی"۔ تُہۍ گٔژھِو نہٕ زٕہٕنۍ تہِ گمراہ یوٚتامَتھ تُہۍ یِمن دۄن مضبوٗطی سان تھپھ کٔرِو، سُہ گٔے کتاب اللہ بیٚیہِ سُنت رسول صلی اللہ علیہ وسلم۔ امہِ حدیث مبارکہٕ تل تہِ چھِ تران فکرِ، یُس انسان وۄنۍ قرآن تہٕ سُنت ترٛاوِ، ییٚمۍ شخصن دلیٖل ترٛٲو، امہِ پتہٕ روٚٹ تٔمۍ کانٛہہ نفر پننہِ خٲطرٕ دلیٖل، سُہ گوٚو، سُہ پکنی تٔمِس گمراہی کُن۔ کیازِ حدیث مبارک چھُ، تُہۍ گٔژھِو نہٕ توٚتام گمراہ، یوٚتامَتھ تُہۍ یِمن دۄن روٗزِو مضبوٗطی سان تھپھ کٔرِتھ، یعنی قرآن و سُنتس۔ تہٕ ییٚمۍ یہِ ترٛوو، امہِ پتہٕ روٚٹُن کانٛہہ نفرٕے، ظٲہر کتھ چھِ، امیُک مطلب گوٚو سُہ، تٔمۍ ترٛوو پنُن پان گمراہی منٛز۔ اس لیے چھُ لازم أکِس انسانس، اکھ گوٚو یُس زن تھدِ پایہِ چھُ، سُہ تقلید چھا ائمہ ہن ہٕنٛز کرٕنۍ صحیح کِنہٕ نہ، سُہ چھُ تھوڑا ہٹکے امہِ نِش مسلہٕ۔ تتھ پٮ۪ٹھ ہیٚکہِ کُنہِ ساتہٕ بیٚکہِ وِزِ کتھ کرٕنۍ، سُہ چھُ واریاہ طویل مسلہٕ۔ بیٛاکھ گوٚو یُس زن، مطلب، علماءن ہٕنٛز کتھ چھِ، مثلاً اکھ انسان چھُ، سُہ چھُ بعضے پُشراوان سورُے مولوین۔ أمِس ونو کانٛہہ تہِ کتھ، دپہِ فلٲنۍ صٲبن ووٚن۔ پرٛٮ۪تھ کانٛہہ بیٛاکھ مسلہٕ ونو سُہ فلٲنۍ صٲبن کوٚر۔ ییٚلہِ کہِ زن أمِس چھِ آسان دلیٖل بوزٕنۍ، مطلب، تیٚلہِ کیٛازِ چھُ لوٗکن ونُن علم؟ تیٚلہِ کیٛازِ چھُ سارنٕے حُکُم کہِ تُہۍ ہیٚچھِو، تُہۍ بوٗزِو؟ اگر، مطلب، عام لوٗکن چھِنہٕ دلیٖل بوٗزِتھ تتھ پٮ۪ٹھ عملٕے کرٕنۍ، تیٚلہِ کیٛازِ تِم بوزناونی سۄ؟ تیٚلہِ ونو تِمن یورے، دپوکھ نفر تھاوونکھ اکھ یا زٕ یا ترٛےٚ یا علاقس منٛز اکھ اکھ کھڑا کٔرِتھ، دپوکھ ییٚمِس ییٚمِس نفرس پتہٕ پتہٕ پٔکۍزیو۔ گوٚو تیٚلہِ گژھِ علم معطل، تیٚلہِ چھُنہٕ سُہ بوزنُے تہٕ نہ بوزناونُے۔ اگر سُہ بوزناونہٕ یی تہٕ یورٕ یی وننہٕ اتھ پٮ۪ٹھ مہ کٔرِو عمل، تیٚلہِ چھُ سُہ فضوٗل ایٚکزرسایز۔ اس لیے صحیح طریٖقہٕ چھُ یِہوٚے کہِ اِنسان گوٚژھ دلیٖل ییٚلہِ تٔمِس وٲژ تَتھٕے پٮ۪ٹھ پَکُن، بیٚیہِ کوٗشِش کَرُن کہِ دلیٖل کَرِ ہا سُہ تلاش۔ تہٕ پَتہٕ اگر کُنہِ جایہِ کانٛہہ مسلہٕ گژھِ، ٹھیٖک چھُ، علماہَن کُن رجوع کَرُن، سُہ چھُ قرآنِ مجیٖدٕے اَسہِ ہیٚچھناوان، مگر سُہ بَنایہِ بُنیاد، مطلب، پننہِ خٲطرٕ کانٛہہ شخص، اَمہِ پَتہٕ دَپہِ، یہِ سُہ کَرِ تی چھُ دیٖن، یہِ سُہ ترٛاوِ تہِ چھُنہٕ دیٖن، یہِ چھُنہٕ مشروع کینٛہہ، یی چھُ یَتھ قاعدَس منٛز وَننہٕ یِوان۔ امہِ پتہٕ دوٚیِم قاعدٕ، يشرع التقليد لمن لم يستطع الاجتهاد لعذر ما۔ وۄنۍ چھُ اکھ انسان، أمِس چھِنہٕ دلیٖل، چھَنہٕ أمِس نِش واتٲنی، یا چھُنہٕ أمِس دلیٖل تلاش کرُن مُمکِنٕے۔ مثال کے طور پر، دلیٖل کرِ ہا یہِ تلاش مثلاً کِتابہِ منٛز، أمِس چھُنہٕ پرُنُے مُمکِن، یہِ کیٛاہ کرِ؟ یا أمِس نِش چھَنہٕ کِتابٕے میسر۔ أمِس اِنسانَس خٲطرٕ چھُ يشرع التقليد، أمِس خٲطرٕ چھُ تقلید مشروع۔ یعنی شرعس منٛز چھُ أمِس یہِ جٲیِز کہِ یہِ کَرِ، مطلب، کٲنٛسہِ عالمہٕ سٕنٛز تقلید۔ ییٚتنَس چھُ یہِ تقلید بمعنی، یہِ چھُ یُس زَن أمِس علماء میسر چھِ، تِمو منٛز چھُ کٲنٛسہِ ہٕنٛز یہِ کَتھ رَٹان یا کٲنٛسہِ ہٕنٛدِس طریٖقَس پٮ۪ٹھ یہِ پَکان۔ لمن لم يستطع الاجتهاد، یس نہٕ اجتہادٕچ صلٲحیت آسہِ۔ گوٚو، ییٚتنَس چھِ یہِ تِمن مسلن ہٕنٛدِس بارس منٛز کتھ، یِم اجتہادی چھِ۔ یپٲرۍ کِنٮ۪تھ گوٚژھ أمِس اجتہادٕچ صلٲحیت آسٕنۍ۔ وۄنۍ ییٚلہِ نہٕ أمِس سۄ صلٲحیتٕے چھِ، عذر تتھ کیٛاہ تہِ آسہِ تہِ، عذر ما، یُس تہِ تتھ عذر آسہِ تہٕ سُہ، تہٕ ییٚلہِ نہٕ أمِس اجتہادٕچ صلٲحیت چھےٚ، تیٚلہِ پیٚیہِ أمِس مجتہد سٕنٛز تقلید کرٕنۍ۔ زن أسۍ وٕچھو عام یِم زن نٔے نٔے چیٖز یِوان چھِ وجوٗدس، تہٕ مثال أسۍ نِمو کاروبارن منٛز، مطلب کاروبارس منٛز چھِو تُہۍ وٕچھان وٕنکیٚنس نٔے نٔے مطلب تجارتی مسٲیل چھِ یِوان برونٛٹھ کُن۔ کٲنٛسہِ اِنسانس آسہِ طاقت کہِ سُہ کرِ اجتہاد قرآن و سُنتس منٛز، تہٕ سُہ ہیٚکہِ اتھ پٮ۪ٹھ سمجھِتھ یہِ کاروبار چھا صحیح کِنہٕ نہ۔ بیٚکِس اِنسانَس چھَنہٕ یہِ صلٲحیت، مگر تٔمِس تہِ چھُ وٕچھُن کہِ یہِ تجارت چھا صحیح کِنہٕ نہ۔ سُہ اِنسان کیٛاہ کرِ؟ تٔمِس چھِ پٮ۪وان تقلید اَتنَس کَرٕنۍ کٲنٛسہِ ہٕنٛز۔ تہٕ اس لیے اَمیُک مطلبٕے گوٚو کہِ اگر أمِس اجتہادٕچ صلٲحیت آسہِ، یہِ کرِ اجتہاد، اگر نہٕ أمِس صلٲحیت آسہِ، تیٚلہِ کرِ یہِ علماءن نِش معلوٗم۔ تہٕ بس، ییٚمہِ ساتہٕ أمۍ علماءن نِش معلوٗم کوٚر، اگر نہٕ أمِس دلیٖل میٖج تہِ، أمِس میوٗل مسلس جوابٕے یوت، یہِ چھُ اوٚتامَتھ تقلید۔ وۄنۍ اگر أمِس دلیٖل میٖج کانٛہہ، ییٚلہِ دلیٖل واضح آسہِ، تیٚلہِ درٛاو یہِ تقلید منٛز وۄنۍ نٮ۪بر، وۄنۍ چھُ دلیٖل کران پیروی۔ مگر اگر أمِس، یہِ چھُ مسلہٕ اجتہادی، اتھ منٛز چھُنہٕ شرعی بیان موجود کینٛہہ، تیٚلہِ چھُ بہرحال یہِ تقلید کِسٕے زُمرس منٛز۔ یعنی اگر أسۍ کٲنٛسہِ شخصس پرٛژھو، یہِ وَنہِ اَسہِ شرعی دلیٖل، اَسہِ کٔر پیروی، أسۍ کَتھ چھِ کران؟ دلیٖل کِنہٕ أمِس نفرس؟ دلیٖل۔ أسۍ گٔے تقلید منٛز نٮ۪بر۔ مگر اگر مسلہٕ اوس اجتہادی، تہٕ اگر اَسہِ پانس اجتہاد کرنٕچ صلٲحیت، تیٚلہِ چھِ أسۍ مجتہد۔ اگر نہٕ اَسہِ اجتہاد کرنٕچ صلٲحیت چھِ، تیٚلہِ چھِ أسۍ عامی، تیٚلہِ چھِ أسۍ کٲنٛسہِ پرٛژھان۔ ییٚلہِ اَسہِ اورٕ جواب وَنہِ، چوٗنٛکہِ مسلہٕ چھُ اجتہادی، ما وَنہِ دلیٖل؟ اَسہِ کٔر أمۍ سٕنٛدِس اجتہادس پژھ، یِہوٚے چھِ تقلید۔ یہِ تقلید چھِ اَسہِ اَتھ صوٗرتس منٛز کرٕنۍ صحیح۔ یہِ چھُ دوٚیِم قاعدٕ وَنان کہِ ییٚلہِ اکھ اِنسان اجتہادی مسلن منٛز اجتہادٕچ صلٲحیت آسہِ نہٕ تھاوان، وجہ تتھ کیٛاہ تہِ آسہِ، تٔمِس اِنسانس خٲطرٕ چھِ تقلید کرٕنۍ تتھ مسلس منٛز جٲیز۔ القاعدة الثالثة، ترٛیٚیِم قاعدٕ چھُ، لا يشرع الخروج عن أقوال السلف في المسألة التي تكلموا فيها۔ لا يشرع الخروج، جائز چھُنہٕ، شرعی چھُنہٕ، ییٚلہِ یشرع چھِ أسۍ وَنان، یعنی مشروع چھُنہٕ۔ مشروع مطلب یعنی جائز چھُنہٕ، شرعی طور چھُنہٕ صحیح۔ الخروج عن أقوال السلف، اسلافن ہٕنٛدیو اقوالو منٛز نٮ۪بر نیرُن۔ سٲنۍ اسلاف یِم چھِ، سارے فہرست صحابہ رضی اللہ عنہم، ییٚلہِ تِمو کُنہِ مسلہٕ، فی المسألہ، ییٚلہِ تِمو کُنہِ مسلس منٛز، التي تكلموا فيها، یتھ منٛز تِمو کلام کوٚر، ییٚلہِ تِمو کلام کوٚر، یعنی تَمیُک مطلب اوس سُہ مسلہٕ آو تِمن درپیش، تِمو وٮ۪ژھنوو سُہ مسلہٕ، ییٚلہِ تِمو تَتھ منٛز ٹھیٖک پٲٹھۍ کلام کوٚر، تیٚلہِ پَزِ اَسہِ تٔتھۍ مسلس منٛز تٔتھۍ حدس تامَتھ روزُن، مطلب محدوٗد، اَسہِ پَزِ نہٕ تَمہِ نٮ۪بر نیرُن کینٛہہ۔ تِکیٛازِ مطلب قرآن و سنت چھُ الحمدللہ تَمِچ حجیت چھِ سارنٕے پَتہٕے، مگر ییٚلہِ پَتہٕ سلفن ہٕنٛدۍ اقوال یِن، بالخصوص صحابہ رضی اللہ عنہم، تہٕ تَتھ منٛز چھِ اِنسانَس سٮ۪ٹھاہ کوٗشِش کَرٕنۍ کہِ سُہ گوٚژھ تِمَن زبردست معتبر زانُن۔ تِکیٛازِ پَتہٕ یِنہٕ والٮ۪ن واریاہَن لوٗکَن ہٕنٛدۍ کلام اگر رَلاوو، تِم واتَن نہٕ تَتھ مقام و مرتبَس یَتھ واتان چھُ أکِس صحابی سُنٛد کلام۔ امام شافعی رحمۃ اللہ ہُنٛد کلام اکھ چھُ ییٚتہِ نَسَن شرحس منٛز، سُہ چھُ، إذا اجتمعوا أي الصحابة أخذنا باجتماعهم وإن قال واحدهم ولم يخالف أحدنا بقوله، ولم يخالفه الآخر بقوله۔ ٹھیٖک، یہِ چھُ صحیح۔ ولم يخالفه غيره گوٚژھ گۄڈٕ آسُن، پتہٕ وٕچھو أسۍ۔ أخذنا بقوله۔ گۄڈٕ گوٚژھ نا أمِس کُس چھُنہٕ مخالفت کرُن۔ ولم يخالفه الآخر أخذنا بقوله۔ فإن اختلفوا أخذنا بقول بعضهم ولم نخرج من أقاويلهم كلهم۔ کیٛاہ فرمان امام شافعی رحمۃ اللہ اسلافن ہٕنٛدٮ۪ن کلامن ہٕنٛدِس بارس منٛز؟ فرمان، إذا اجتمعوا أخذنا باجتماعهم۔ ییٚلہِ تِمو اجتماع کوٚر، یعنی اتفاق کُنہِ کلامس پٮ۪ٹھ، أسۍ رٹو تِہُنٛد اتفاق، یعنی اجماع۔ ییٚلہِ صحابہ رضی اللہ عنہم اجماع کرن، ظاہر کتھ چھِ کہِ اجماع چھُ حجت، پتہٕ ییٚلہِ صحابن ہُنٛد آسہِ، سُہ چھُ واریاہ، مطلب، معتبر، تہٕ سُہ رٹو۔ فرمان، وإن قال واحدهم، وۄنۍ اگر تِمو منٛز کٲنٛسہِ انسانن کتھ کٔر، ولم يخالفه الآخر أخذنا بقوله، امہِ پتہٕ کوٚر أکۍ شخصن تِمو منٛز کلام، مگر بیٚیہِ کوٚر نہٕ تٔمِس مخالفت، أسۍ رٹو سُہ۔ یِم چھِ زٕ، یہِ چھِ دوٚیِم صوٗرت، وۄنۍ پتہٕ وٕچھو ترٛیٚیِم صوٗرت۔ فإن اختلفوا أخذنا بقول بعضهم، وۄنۍ اگر تِمن اختلاف گوٚو، تیٚلہِ رٹو أسۍ تِمو منٛز بعضن ہُنٛد کلام، ولم نخرج من أقاويلهم كلهم، أسۍ نیرو نہٕ تِہنٛدیو تمام کلامو نٮ۪بر۔ یِم چھےٚ صوٗرت بنان صحابہ رضی اللہ عنہم ہٕنٛدٮ۪ن اقوالن منٛز۔ گۄڈٕنِچ صوٗرت تِہُنٛد اجماع۔ ییٚلہِ تِم اتفاق کرن کُنہِ چیٖزس پٮ۪ٹھ، اجماع کرن، تہٕ اجماع چھِ شرعی حجت، صحابن ہُنٛد ییٚلہِ آسہِ، سُہ چھُ بدرجہ اولیٰ رٹنس قٲبِل۔ دوٚیِم صوٗرت، تِمو منٛز کوٚر کٲنٛسہِ کلام، بیٚیہِ کٔر نہٕ کٲنٛسہِ تٔمِس مخالفتٕے۔ ییٚلہِ نہٕ مخالفتٕے کٔرٕن، اگرچہِ یتھ اجماع ونُن چھُ، مطلب، مشکل، چوٗنٛکہِ بعض چھِ ونان اتھ اجماع سکوتی یا وغیرہ۔ فی الحال ونو یہِ چیٖز کہِ مخالفت چھنہٕ اتھ کینٛہہ۔ کٲنٛسہِ صحابن چھُ کُنہِ مسلس منٛز کلام کوٚرمُت، بیٚیہِ اتھ چھنہٕ کٲنٛسے کرُن مخالفت۔ فرماو، یہِ رٹو، یہِ تہِ رٹو۔ ترٛیٚیِم فرماوان، وۄنۍ اگر تِمو کلام کوٚر، بیٚیہِ کوٚر اختلاف، تیٚلہِ رٹو أسۍ بعضن ہُنٛد، بعضن ہُنٛد ترٛاوو۔ کُہُنٛد رٹو، کُہُنٛد ترٛاوو، تتھ متعلق گٔے قولِ صحابی، ییٚلہِ اَسہِ پوٚر تَمہِ وِزِ تتھ پٮ۪ٹھ تھوڑا وضاحت۔ تتھ منٛز کم کم قرائن چھِ تِم، یِم أکۍ سٕنٛدِس کلامس بیٚکِس کلامس پٮ۪ٹھ چھِ ترجیح دِوان۔ مثلاً اگر أسۍ گۄڈٕنیتھ کرو خلفاء تہٕ غٲر خلفاءن ہٕنٛز کتھ، اتہِ نَس لگہِ ترجیح کٕہٕنٛدِس؟ خلفاء۔ یِتھے پٲٹھۍ اگر پتہٕ تِمن منٛز وٕچھو أسۍ شیخینن ہٕنٛز، یعنی ابو بکر و عمر رضی اللہ عنہما، تِہنٛدِس کلامس، بیٚیہِ عثمان بیٚیہِ علی رضی اللہ عنہما، اگر تِہنٛدِس کلامس پانہٕ ؤنۍ اختلاف آسہِ، تتہِ نَس کتھ لگہِ ترجیح؟ شیخینن ہٕنٛدِس۔ یِتھ پٲٹھۍ گُزریو تتہِ نَس۔ بیٚیہِ چھِ تمہِ علاوٕ تہِ مزید قرائن صحابن ہٕنٛدِس کلام کِس بارس منٛز گُزریو سُہ۔ فرمان، "ولم نخرج من اقاویلہم کلہم۔" وۄنۍ اگر اختلاف تہِ آسہِ، أسۍ کرو کوٗشش کہِ تِہنٛدِوٕے کلامو منٛز رٹو کٲنٛسہِ ہُنٛد کلام۔ تہٕ سُہ کتھ بُنیادس پٮ۪ٹھ آسہِ، مےٚ کوٚر عرض، تتھ چھِ قرائن۔ تہٕ تِمن قرائنن ہٕنٛدِس بُنیادس پٮ۪ٹھ یی سُہ رٹنہٕ۔ مگر کوٗشش یی یی کرنہٕ کہِ أسۍ گٔژھۍ نہٕ تِہنٛدیو کلامو نٮ۪بر نیرٕنۍ۔ تہٕ یہِ چھُ بڑٕ، مطلب، یتھ أسۍ ونو جسارت علمی طور، کہِ تِمو آسہِ کلام کوٚرمُت، انسان دپہِ تتھ، یہِ چھُنہٕ معتبر، امہِ پتہٕ نیرِ تِہنٛدِ کلام نٮ۪بر یا پتہٕ کرِ نوٚو کلام۔ القاعدة الرابعة، ليس كل مجتهد مصيب۔ ليس كل مجتهد، چھُنہٕ پرٛٮ۪تھ کانٛہہ مجتہد مصیب، درست آسان۔ اجتہاد چھُ اکھ تھوٚد مقام، یہِ بوٗزوٕ تۄہہِ گۄڈے۔ تہٕ مجتہدس چھُ اکھ بوٚڑ بارٕ درجہٕ، تٔمۍ سٕنٛدٮ۪ن اجتہادن چھُ آسان واریاہ اعتبار۔ لوٗکھ چھِ تِم رٹان، لوٗکھ چھِ تٔمۍ سُنٛد بوزان۔ مگر کیٛاہ ییٚلہِ أسۍ مانون تہِ کانٛہہ شخص مجتہد، تَمیُک مطلب چھا ضروٗری کہِ سُہ چھُ پرٛٮ۪تھ کُنہِ مسلس منٛز صحیح؟ یا دوٚیمٮ۪ن لفظن منٛز، کیٛاہ تٔمِس گژھِ نا غلطی کُنہِ تہِ مسلس منٛز؟ یہِ چھُ اکھ مسلہٕ یتھ پٮ۪ٹھ مقلد حضرات چھِ کران، مطلب، یتھ ونو ہٹدھرمی، کہِ تِم چھِ دپان، نہ سا، یہِ چھُنہٕ مُمکِنٕے کہِ سٲنِس امامس کیٛاہ گژھِ غلطی، ییٚلہِ کہِ زن منہج سلف کٮ۪ن پیروکارن ہُنٛد طریٖقہٕ چھُ یِہوٚے کہِ ليس كل مجتهد مصيب۔ یُس مجتہد آسہِ، ضروٗری چھُنہٕ کہِ یہِ آسہِ پرٛٮ۪تھ کانٛہہ مجتہد صحیح۔ امہِ پتہٕ چھا پتہٕ اَسہِ کانٛہہ مجتہد سُہ، ییٚمِس أسۍ ونو، یہِ چھُ پرٛٮ۪تھ کُنہِ مسلس منٛز غلط، یہِ نہ سا چھُنہٕ کُنی جایہِ صحیح؟ ویسا نہیں۔ مطلب، بعضے چھُنہ کانٛہہ شخص چھُ اتھ منٛز یہِ تہِ سمجھان، سُہ چھُ سمجھان، اگر أمِس ونو کہِ پرٛٮ۪تھ کانٛہہ مجتہد چھُنہٕ صحیح آسان، تمیُک مطلب گوٚو نہٕ کہِ اگر کٲنٛسہِ مجتہدس غلطی گٔیہِ، تَمہِ پتہٕ گوٚو تمیُک مطلب کہِ پرٛٮ۪تھ جایہِ آسہِ سُہ غلط، یا نعوذ باللہ سُہ آسہِ پرٛٮ۪تھ کُنہِ مسلس منٛز رِجیکٹ کرن وول یا کرنہٕ یِنہٕ وول۔ یوٚتامَتھ فِکرِ چھُ تران أکِس طالبہِ علمس، سُہ چھُ یِہوٚے کتھ کہِ کٕہٕنۍ مجتہد چھُنہٕ سُہ یُس ونو یہِ چھُ پرٛٮ۪تھ کُنہِ مسلس منٛز صحیح، نمبر اکھ۔ دوٚیِم چیٖز، کٕہٕنۍ مجتہد چھُنہٕ سُہ یُس ونو یہِ چھُ پرٛٮ۪تھ کُنہِ مسلس منٛز غلط۔ یہِ چھُ مُشکِل اہلِ سُنتن ہٕنٛدٮ۪ن علماہن ہٕنٛدِس بارس منٛز، امامن ہٕنٛدِس، مجتہدیٖنن ہٕنٛدِس بارس منٛز۔ أسۍ کیٛاہ ونو، کٲنٛسہِ عالمس متعلق چھُنہٕ بوٗزمُت یا امامس متعلق علماء ونان، مطلب، أسۍ ہٮ۪کو نہٕ، اَسہِ چھُنہٕ کانٛہہ تیُتھ استقرا، أسۍ ہٮ۪کو کانٛہہ تیُتھ پتہٕ ؤنِتھ نتیٖجہٕ، یہِ فلٲنۍ چھُ یِتھ پٲٹھۍ، تِکیٛازِ تَتھ خٲطرٕ کوٗتاہ گژھِ علم اِنسانَس آسُن۔ مگر علماہن ہُنٛد چھُنہٕ یہِ بیانہ برونٛٹھ کُن یِوان، یَتھ منٛز تِم کٲنٛسہِ مُجتہدَس مُتعلِق آسان وَنان، یہِ مُجتہد ہسا چھُ اَنٛد ہٮ۪تھ غلط، أمۍ سُنٛد کٕہٕنۍ تہِ اجتہاد گژھِ نہٕ رَٹُن۔ یا تِم آسان کٲنٛسہِ مُتعلِق وَنان، یہِ مُجتہد ہسا چھُ مُکمل 100% صحیح۔ یَتھ منٛز چھُ قواعدن منٛز اکھ قاعدہ یِوان کہِ لا نعتقد العصمة لأحد بعد الرسول صلی اللہ علیہ وسلم۔ یہِ چھُ اکھ قاعدہ یِوان منہج سلفس منٛز کہِ أسۍ نسا چھِنہٕ رسول صلی اللہ علیہ وسلمن بعد کٲنٛسہِ ہٕنٛدِس بارس منٛز عصمتُک عقیدٕ تھاوان، یعنی سُہ چھُ معصوم۔ تہٕ حالانکہ اگر أسۍ کٲنٛسہِ تہِ وَنو، بالخصوص اہلِ سُنتن منٛز، دَپوس، رسول صلی اللہ علیہ وسلم بعد چھا معصوم کانٛہہ؟ کانٛہہ، مطلب، پرٛٮ۪تھ کانٛہہ اِنسان دَپہِ، نہ، کٕہٕنۍ چھُنہٕ تِمن بعد معصوم۔ مگر عملی طور چھِ أسۍ پتہٕ واریاہن عصمت سمجھان یا معصوم سمجھان۔ سُہ مطلب گوٚو سُہ، ییٚمہِ ساتہٕ اَسہِ کانٛہہ شخص کٲنٛسہِ ہُنٛد مسلہٕ اَنہِ، یُس زَن سون متبوع آسہِ، یعنی ییٚمہِ سٕنٛز أسۍ پیروی کران آسو، دَپہِ، یہِ حظ چھِ تٔمۍ سُنٛد مسلہٕ، یہِ چھا صحیح کِنہٕ غلط؟ اگر گۄڈٕ سُہ مسلہٕ اَنہِ اَسہِ برونٛٹھ کُن، دَپہِ، یہِ مسلہٕ چھا صحیح کِنہٕ غلط؟ دَپوس أسۍ، یہِ مسلہٕ حظ چھُ غلط، یہِ نہ حظ چھُنہٕ صحیح کینٛہہ۔ پَتہٕ ییٚلہِ سُہ دَپہِ، یہِ حظ چھُ چٲنی متبوعن ووٚنمُت، یعنی چٲنۍ اِمامَن مسلہٕ، تَمہِ ساتہٕ کیٛاہ چھِ أسۍ جواب دِوان؟ أسۍ دَپوس، یا تہِ ہیٚکہِ نہٕ سُہ یہِ ؤنتھٕے، نَتہٕ چھُ تیٚلہِ یہِ مسلہٕ صحیح۔ یِہوٚے تہِ چھُ عصمتُک عقیٖدٕ تھاوُن۔ معصوٗم سمجھُن گوٚو یی، دَپوس، یا تہِ چھُنہٕ تٔمۍ یہِ ووٚنمُتُے، تہٕ نَتہٕ چھُنہٕ یہِ مسلَے صحیح، نَتہٕ چھُ یہِ صحیح۔ ہُہ تہِ آسو أسۍ اوٚتام وَنان، یہِ چھےٚ غلطی۔ اس لیے عملی طور چھِ، مطلب، اَتھ بارس مُشکِلات، حالانکہ رسول صلی اللہ علیہ وسلم اوس فرمومُت یہِ کہ اذا حکم الحاکم فاصاب فلہ اجران وان اخطأ فلہ اجر واحد۔ کہ ییٚلہِ مُجتہد کرِ اجتہاد، اگر سُہ درست کرِ، تیٚلہِ گٔے تٔمِس زٕ ثواب، اگر سُہ تٔمِس غلطی گژھِ، تیٚلہِ گوٚو اکھ ثواب۔ گوٚو تِمو تہِ دِژیو مُجتہد سُنٛد اجتہادی غلطی کرنٕچ دِژے تِمو خبر۔ مگر المیہ چھُ یہِ کہِ أسۍ چھِ اَکہِ طرفہٕ کانٛہہ شخص مُجتہد مانان، پیغمبر چھِنہٕ نہٕ مانان، مگر دوٚیمہِ طرفہٕ چھِ وَنان، أمِس گژھِ نہٕ اجتہادی غلطی، یۄس کہِ زَن پیغمبرن خبر دِژے صلی اللہ علیہ وسلم۔ تہٕ گوٚو، بنان چھِ أسۍ أمِس مُجتہد، مگر مانان چھِنہٕ یہِ پیغمبر۔ ییٚلہِ أسۍ أمِس گۄڈٕ وَنو کہِ یہِ چھُ مُجتہد، یہِ چھُ اجتہاد کران، مگر پَتہٕ دَپو، نہ، غلطی گژھٮ۪س نہٕ کِہیٖنۍ، گوٚو تیٚلہِ تَتہِ نَس چھِنہٕ أسۍ پَتہٕ پیغمبرٕے مانان۔ اس لیے اَسہِ چھُ الحمدللہ یہِ قاعدٕ دِوان علماء، فرمان، لیس کل مجتہد مصیب۔ اچھا، اَتھ منٛز چھِ یہِ کَتھ تہِ گُزریمٕژ۔ ییٚلہِ وۄنۍ ووٚن اَسہِ کہِ پرٛٮ۪تھ کانٛہہ مُجتہد چھُنہٕ صحیح آسان، یعنی پرٛٮ۪تھ کُنہِ مسلس منٛز۔ پتہٕ ییٚلہِ تٔمۍ سُنٛد مسلہٕ کانٛہہ غلط گوٚو، تَتھ منٛز چھِ وۄنۍ زٕ مسلہٕ۔ اَکھ یہِ کہِ اگر تٔمۍ سٕنٛز غلطی ییٚمہِ ساتہٕ برونٛٹھ کُن آیہِ، یہِ چھَنہٕ تٔمۍ سُنٛد جُرم گُزراوٕنۍ کِژھ کینٛہہ، بلکہِ یہِ چھِ تٔمِس دۄیو بجایہِ اَکھ ثواب، اَکھ نیکی گُزراونٕچ، تِکیٛازِ سُہ چھُ مُجتہد۔ دوٚیِم یہِ، تٔمِس آسَن اَتھ منٛز عذرات، تٔمۍ سٕنٛدِ خٲطرٕ طلب المعاذیر لعلمائنا، یہِ تہِ چھُ اَکھ قاعدٕ منہج سلفس منٛز، کہِ علماءن خٲطرٕ عذرات تلاش کرٕنۍ، بالخصوص ائمہن خٲطرٕ۔ یتھ پٮ۪ٹھ کِتابہٕ لیٖچھ علامہ ابن تیمیہ رحمہ اللہ، رفع الملام عن ائمۃ الاعلام۔ تہٕ تتھ منٛز چھُ پتہٕ ننان کہِ یِمن علماءن خٲطرٕ عذرات تلاش کرٕنۍ۔ یہِ نہٕ کہِ ہے، تِمو چھُ جُرم کوٚرمُت، نعوذ باللہ، غلط کوٚرُکھ، زٲنِتھ مٲنِتھ کوٚرُکھ یی وغیرہ، تِم چیٖز چھِنہٕ کینٛہہ، بلکہِ تتھ منٛز چھُ منہج سلف اَسہِ وَنان تِہنٛدِ خٲطرٕ عذرات تلاش کرٕنۍ۔ القاعدة الخامسة: ينكر على من خالف الدليل في أي مسألة من المسائل۔ علامہ ابن تیمیہ رحمہ اللہ کران اتھ تشریح، گۄڈٕ وٕچھو ترجمہٕ کیٛاہ چھُ۔ ينكر، انکار یی کرنہٕ، على من خالف الدليل، پرٛٮ۪تھ کٲنٛسہِ تٔمِس انسانس پٮ۪ٹھ ییٚمۍ دلیٖلہِ ہٕنٛز مخالفت کٔر۔ في أي مسألة من المسائل، یتھ تہِ مسلس منٛز آسہِ۔ مطلب، اتنس چھُ ژھوٚٹ مسلہٕ اَسہِ یہِ کہِ دلیٖل چھا بٔڑ کِنہٕ نفر؟ دلیٖل سۭتۍ چھُ مُراد قرآن و سنت۔ ییٚلہِ دلیٖل چھےٚ بٔڑ، تیٚلہِ ہیٚکہِ انکار کٲنٛسہِ تہِ نفرس پٮ۪ٹھ گٔژھِتھ، یُس سٕنٛدِ طرفہٕ دلیٖلہِ مخالفت آسہِ۔ علامہ ابن تیمیہ رحمہ اللہ فرمان، قولهم ومسائل الخلاف لا انکار فيها ليس بصحيح۔ بعض لوٗکن ہُنٛد یہِ وَنُن، تِمو چھُ قاعدٕ اکھ بنوومُت، مسائل الخلاف لا انکار فيها۔ تُہۍ وٕچھِو یتھ سماجس منٛز یا زمانس منٛز تہِ واریاہ تِم چھِ دپان اختلٲفی مسلن منٛز انکار کرنُے چھُنہٕ صحیح۔ انکار مطلب چھُ آسان اعتراض کرُن بیٚکِس انسانس پٮ۪ٹھ، یہِ نہ حظ چھُنہٕ صحیح یہِ تُہۍ کران، یا فلٲنۍ شخص یُس یہِ کران، یہِ نہ حظ چھُنہٕ صحیح۔ أسۍ چھِ وَنان انکار۔ انکار چھِ أسۍ کٲشرِس منٛز وَنان نہ کرُن۔ کانٛہہ دَپہِ، "ژٕ کَرکھٕ یہِ کٲم؟" بہٕ دَپَس، "نہ"، أسۍ چھِ وَنان تَتھ انکار۔ یہِ گوٚو کٲشُر انکار۔ عربی انکار چھُ ییٚتہِ نَس یہِ کہِ أسۍ دَپو، "یہِ کٲم حظ چھےٚ غلط۔" یا فلٲنۍ شخص سُنٛد یہِ وَنُن یا کَرُن، یہِ نہ حظ چھُنہٕ صحیح، أسۍ چھِ وَنان انکار۔ کینٛہہ لوٗکھ چھِ وَنان کہِ یِمَن مسلن منٛز اختلاف گوٚمُت چھُ، تِمَن مسلن منٛز کٲنٛسہِ پٮ۪ٹھ انکار کرنُے، یعنی بالفاظ دیگر اعتراض کرنُے چھُنہٕ صحیح۔ فرمان علامہ ابن تیمیہ، "لیس بصحیح"، فرمان تِہُنٛد یہِ وَنُن چھُنہٕ صحیح کینٛہہ۔ کِتابہٕ چھِ اَتھ پٮ۪ٹھ لیکھنہٕ آمٕژ، یَتھ منٛز فی انکار السلف بعضهم علی بعض، الآثار الواردة فی انکار السلف بعضهم علی بعض، یِتھی چھِ الفاظ تَتھ۔ کہِ تِم آثار یِم زن اسلافن ہُنٛد اکھ أکِس پٮ۪ٹھ انکار کرنہٕ کِس بارس منٛز، تتھ منٛز چھُ صحابن پٮ۪ٹھ شروع گژھان رضی اللہ عنہم، کہِ صحابہ رضی اللہ عنہم تہِ کِتھ پٲٹھۍ ٲسۍ اکھ أکِس پٮ۪ٹھ انکار کران، یعنی اعتراض۔ تُہۍ چھِو یِتھ پٲٹھۍ ونان، یہِ چھُنہٕ صحیح، صحیح چھُ یہِ۔ یا تُہۍ چھِو یِتھ پٲٹھۍ کران، یِتھ پٲٹھۍ چھُو نہٕ صحیح، یِتھ پٲٹھۍ چھُو صحیح۔ تہٕ الحمدللہ تۄہہِ آسن تِتھۍ واریاہ مسائل پٔرمٕتۍ، بوٗزمٕتۍ وغیرہ۔ مگر اتھ منٛز چھُ یہِ تہِ اسہِ، انکارُک مطلب کیٛاہ گوٚو؟ انکار گوٚو نہٕ لڑٲے۔ ہے، پرابلم یِہوٚے۔ کینٛہہ لوٗکھ چھِ دَپان، اَمہِ سۭتۍ گژھِ اُمتَس واریاہ خرٲبی۔ حالانکہِ سُہ چھُ مسلہٕ آسان، اَسہِ چھُنہٕ آسان تَگان وَننُے۔ تِمَن چھُ باسان تَوَے کہِ خرٲبی گژھِ۔ مطلب، اَتھ منٛز اَنو بیٚیہِ سُے، امام شافعی رحمۃ اللہ، الا یصلح أن نكون إخوانا وإن اختلفنا في مسألة۔ کہِ اَکہِ طرفہٕ تھاوو بٲے بنٛدُت قٲیِم، مگر دوٚیمہِ طرفہٕ وَنو، نہ حض، ییٚتہِ نَس حض چھُ غلط، نہ حض چھُنہٕ صحیح۔ یہِ ییٚلہِ اَسہِ تَگان چھُ گَرَن منٛز، بٲژَن، اولادَن، والدینَن سۭتۍ، بٲے بارنٮ۪ن پانہٕ ؤنۍ، دیٖنہٕ کِس بارَس منٛز کیٛازِ تَگہِ نہٕ اَسہِ یہِ پانہٕ ؤنۍ؟ ییٚلہِ مُسلمان بٲیِس وَنو، دَپوس، تُہۍ چھِو بٲے، أسۍ چھِ پانہٕ ؤنۍ بٲے بارٕنۍ، کانٛہہ چھُنہٕ وۄپَر کینٛہہ۔ مگر مسلہٕ چھُ یہِ کہِ یَتھ مسلَس منٛز چھِ دٔلیٖل یہِ، یہِ تُہُنٛد موقف چھُ، یہِ چھُنہٕ صحیح۔ وجہ چھُ میٲنِس وَننَس یہِ۔ تہٕ اِنشاءاللہ کوٗشِش چھِ پَتہٕ گژھان۔ کُنہِ جایہِ وَنہِ سُے اَسہِ، آ، یہِ تہِ چھُ اِنسانَس پَزِ ہمیشہِ پان یَلہٕ تھاوُن۔ کُنہِ جایہِ وَنہِ سُے اَسہِ۔ اگر تَمہِ ساتہٕ أسۍ، چوٗنٛکہِ یہِ چھُ اَکھ عملی تبلیٖغ، کہِ اگر سُہ اَسہِ دٔلیٖل وَنہِ، یا دوٚیمٮ۪ن لفظن منٛز کَرٕ ہا بہٕ یِتھ پٲٹھۍ عرض، ییٚلہِ أسۍ کٲنٛسہِ شخصَس وَنان چھِ، یِتھ پٲٹھۍ چھُ حق، تٔمۍ سُنٛد نہ ماننٕکۍ یِم وجوٗہات چھِ، تِمَن منٛز چھُ اَکھ وجہ یہِ کہِ تٔمۍ چھِنہٕ أسۍ عملی طور آسان وٕچھمٕتۍ، أسۍ تہِ مانان۔ یعنی تٔمۍ چھِ آسان کُنہِ ساتہٕ اَسہِ کانٛہہ کَتھ ؤنۍمٕژ، یَتھ منٛز پٔزۍ پٲٹھۍ سُے چھُ آسان حقَس پٮ۪ٹھ، مگر أسۍ چھِنہٕ آسان سُہ اَنا سۭتۍ قبوٗل کَران۔ ییٚلہِ نہٕ اَسہِ سُہ اَنا سۭتۍ قبوٗل کوٚر، گوٚو عملی طور ہیوٚچھ تٔمۍ کہِ مانُن چھُنہٕ صحیح کینٛہہ۔ پَتہٕ ییٚلہِ أسۍ تٔمِس وَنان چھِ، سُہ چھُنہٕ ماننہٕ خٲطرٕ گژھان تیار کینٛہہ۔ تہٕ تَتھ برعکس، ییٚمہِ ساتہٕ سُہ وٕچھِ کہِ یِم حض چھِ پانہٕ تہِ ماننہٕ خٲطرٕ تیار، تَمہِ سۭتۍ چھُ تٔمِس تَران فِکرِ، یہِ چھُ تناصحُک مسلہٕ۔ تناصح یعنی اَکھ أکِس خیر خواہی کَرنُک مسلہٕ۔ تہٕ وۄنۍ ییٚلہِ تہِ چھُ، تیٚلہِ پَزِ مےٚ تہِ یِہُنٛد بوزُن۔ اس لیے گژھِ اِنسان، گوٚژھ پانہٕ تہِ پَنُن پان اَتھ نصیحتَس خٲطرٕ، مطلب، یَتھ أسۍ وَنو، حاضر تھاوُن۔ تہٕ اِنشاءاللہ تَمہِ سۭتۍ ہیٚکہِ تٔمۍ سٕنٛز نصیحت تہِ بیٚیِس خٲطرٕ برونٛٹھ پٔکِتھ۔ تہٕ بہٕ اوسُس عرض کران یِہوٚے کہِ اَتھ منٛز اگر اَسہِ سلیٖقہٕ صحیح آسہِ، اِنشاءاللہ یہِ پَکہِ یِتھ پٲٹھۍ زَن اسلافو اَتھ منٛز کوٚر۔ تِمو کٔر نہٕ، مطلب، لڑایہِ یا تِمو بنٲے نہٕ یِم بٔڑۍ مسلہٕ یا تِمو کٔر نہٕ پتہٕ الگ سُہ ونڈٕ بٲزی یِمن مسائلن پٮ۪ٹھ، مگر یہِ کہِ یہِ اختلافی مسائلن منٛز تہِ روٗد تِم اکھ أکِس پٮ۪ٹھ اعتراض کران تہٕ حقٕچ کتھ ونان۔ القاعدة السادسة: الخروج من الخلاف مستحب۔ الخروج من الخلاف مستحب، اختلافو منٛز نیرُن چھُ مستحب۔ یعنی اگر کُنہِ ساتہٕ کانٛہہ اختلافٕچ نوعیت یِژھ گژھِ کہِ، دوٚیمٮ۪ن لفظن منٛز وَنو أسۍ عام پٲٹھۍ کہِ اِنسانَس یِم زَن مستحبات چھِ یِوان دیٖنَس منٛز، تِمو مستحباتو منٛز چھُ اکھ مستحب کہِ اختلافو منٛز نیرِ ہا سُہ۔ اَتھ چھِ وۄنۍ اطلاقات وَنان، یہِ کَتٮ۪ن کَتٮ۪ن چھُ گژھان۔ اختلافو منٛز نیرنُک مطلب کیٛاہ؟ اکھ مسلہٕ چھُ، اگر مسلہٕ چھُ تَمہِ نوعیتُک کہِ اختلافٕچ چھَنہٕ کانٛہہ تہِ ضروٗرت، یُس زَن اختلاف تنوعس منٛز چھُ گژھان۔ اختلاف تنوع یُس چھُ، اختلاف تنوعٕچ مثال اگر أسۍ نِمو، سُہ گوٚو لباسُک رنٛگ۔ اگر أسۍ ییٚتہِ نَس دِمو ظٲہِر مثال، ظٲہِر مثال چھِ اَسہِ یہِ کہِ لباسُک کُس رنٛگ چھُ اَسہِ۔ مثلاً اَسہِ چھِ وٕنکیٚنَس مُختٔلِف رنٛگ لٲگِتھ، اَمہِ سۭتۍ چھُنہٕ کانٛہہ تہِ پرابلم۔ وۄنۍ زَن تُلو أسۍ پنٛنِس بٲیِس سۭتۍ بحث، نہ حض اگر یِتھ پٲٹھۍ یِہوٚے لاگہٕ ہَکھ، نہ حض ہُہ لاگہٕ ہَکھ، یہِ چھا اختلافُک مسلہٕ؟ کرنُک چھا یہِ اختلاف؟ تَتھ بجایہِ اگر کانٛہہ اِنسان سُہ لباس لوگمُت آسہِ یُس شرعی طور قابلِ اعتراض آسہِ، اَتہِ نَس کیٛاہ کَرُن؟ اعتراض۔ گوٚو یہِ یُس زَن یہِ الخروج من الخلاف مستحب چھُ، کہِ خلافو منٛز نیرُن ہسا چھُ مستحب، اختلاف منٛز، یا اختلاف منٛز بچُن، اختلاف نِش دوٗر روزُن، یا اختلاف منٛز نٮ۪برٕ نیرُن، یہِ ہسا چھُ مستحب۔ یہِ چھُ گۄڈٕنِچی کتھ کٔر مےٚ عرض، سُہ گوٚو یہِ کہِ ییٚتہِ نَس غٲر ضروٗری اختلاف آسہِ۔ غٲر ضروٗری اختلاف منٛز گوٚژھ اِنسان نیرُن۔ سُہ گوٚژھ نہٕ غٲر ضروٗری اختلاف کرُن کینٛہہ۔ کیٛاہ گژھان چھا غٲر ضروٗری اختلافات؟ گژھان چھُ۔ یِمن ہٕنٛز کانٛہہ ضروٗرتٕے چھَنہٕ آسان۔ گوٚو یہِ نمبر اکھ۔ نمبر زٕ چھُ کہِ ییٚلہِ اختلافس منٛز شر آسہِ، سُہ شر ییٚمہِ سۭتۍ، مطلب، شاید ما گُزریو اَسہِ سۭتۍ پتھ کُن، تَتھ منٛز آیو اکھ قاعدہ کہِ اگر وقتی طور اکھ أکِس اِنسانس سُنت ویتراوو، تہٕ سُہ ہسا چھُ تٔمۍ سٕنٛدِ خٲطرٕ جٲیز۔ گوٚو تَتھ تہِ آیہِ پَتہٕ شروٗط، سُہ تہِ بوٗزوٕ تۄہہِ تَمہِ ساتہٕ۔ یِتھَے پٲٹھۍ کَرو ییٚتہِ نَس کَتھ کہِ اگر یہِ اختلاف، أمِس چھُ جٲیز یہِ اختلاف کَرُن، وۄنۍ چھُس بہٕ دوٚیِم سٹیج اَمیُک وَنان، اختلاف کَرُن چھُ جٲیز، مگر یہِ اختلاف روزِ نہٕ اختلافٕے کینٛہہ، یہِ مٲنۍ تو تُہۍ، یہِ گژھِ بعضے جنگَس منٛز تبدیٖل، ییٚمہِ سۭتۍ اَمہِ کھۄتہٕ بوٚڑ بارٕ فساد یی وجوٗدَس۔ اوٚتامَتھ آسہِ کٲنٛسہِ سُنت ہیٚچھناوان، مثلاً، یا سُنتٕچ تربیت یَژھان دیُن، مگر سُہ ژھُنہِ وۄنۍ فرضٕے ترٛٲوِتھ، مثلاً۔ یا اوٚتام چھُ سُہ کُنہِ جُز سُنتس، مطلب، ترٛاوان، مثلاً، سُہ بنہِ پتہٕ ٹوٹل سُنتس مُنکِر، مثلاً۔ یِتھی اختلافات، یِم زن یِتھٮ۪ن شرن دِن جنم، یِمو منٛز اختلاف، یِمو منٛز نیرُن چھُ مستحب۔ بیٚیہِ چھُ اتھ منٛز پتہٕ، اتھ تہِ چھِ علماء ونان کہِ یہِ کتہِ نس چھُ اختلاف، تتھ چھِ فرمٲومٕتۍ زٕ شرط۔ اکھ فرموو، ألا يكون في ذلك طرح للدليل من الأدلة، یُس یہِ اختلاف منٛز نیرِ، اتھ منٛز امہِ سۭتۍ گوٚژھ نہٕ آسُن دلیل درٛاوٕنۍ۔ توے ووٚن مےٚ اختلاف تنوع۔ اختلاف تنوع، یعنی اگر یہِ، مےٚ دِژ مثال تنوعٕچ کہِ لباسُک رنگ، یہِ کُس اختلاف چھُ پرنُک؟ مگر اگر کانٛہہ شخص چھُ مثلاً، أمۍ چھُ لوگمُت تیُتھ لباس یُس خلاف شرع چھُ وسان، اگر یہِ دَپہِ بہٕ وَنہٕ ہا بہٕ أمِس، مگر یہِ، اَمہِ سۭتۍ گژھِ اختلاف، اختلاف نِش بچُن چھُ مستحب۔ مگر ییٚلہِ نہٕ أمۍ ووٚنُے اَمہِ وِزِ، دلیل پیٚیہِ، یۄس زن دلیل ہُمِس تامَتھ واتہِ ہا۔ اس لیے سُہ تَتہِ نَس ژھۄپہٕ کَرٕنۍ تَتھ بارَس منٛز چھُنہٕ صحیح سُہ خروج من الخلاف کینٛہہ۔ دوٚیِم چھُ، ألا يوقع الخروج من ذلك الخلاف في الوقوع في خلاف آخر۔ بیٛاکھ مسلہٕ چھُ اَتھ منٛز کہِ اگر کُنہِ ساتہٕ أسۍ اختلافہٕ منٛز نیرو، أسۍ دَپو اختلاف منٛز نیرُن چھُ مستحب، اگر أسۍ بیٚکِس اختلافَس منٛز گٔے تَمہِ سۭتۍ، تیٚلہِ کیٛاہ مقصد گوٚو ہُمہِ منٛز نیرُن؟ بہٕ دِمہٕ یِتھ پٲٹھۍ مثال، مطلب، ییٚتٮ۪تھ چھِ مےٚ زٕ صاحب برونٛہہ کَنہِ، مےٚ چھُ نۄمَن سۭتۍ کانٛہہ کَتھ کَرٕنۍ، یِمَن سۭتۍ گژھِ اختلاف، مگر بہٕ چھُس دَپان مےٚ چھُ مستحب بہٕ نیرٕ ہا اَمہِ اختلاف منٛز۔ زٕ شرط کٔرِکھ بیان۔ اکھ دوٚپُکھ کہِ اگر ژٕ اختلاف منٛز بچنہٕ خٲطرٕ چھُکھ کران کوٗشش، ژٕ چھُکھ کران ٹھیٖک، مگر چون یہِ بچُن گژھِ نہٕ آسُن دلیٖلٕے کانٛہہ ترٛاوُن۔ اگر تہِ چھُ، تیٚلہِ چھُے ژےٚ اختلاف کرُن۔ گوٚو اکھ۔ دوٚیِم ووٚنُکھ یہِ کہِ اگر ژٕ امہِ اختلاف نِش بچکھ، یُس ژٕ أمِس شخصس سۭتۍ چھُے ہٮ۪وان گژھُن، اگر ژٕ امہِ سۭتۍ بیٚیِس، اگر مےٚ نۄمن نِش اختلاف نِش بچوس، نۄمن سۭتۍ گوٚو مےٚ اختلاف شروٗع، تیٚلہِ کیٛاہ مقصد چھُ مےٚ ووٚنمُت وۄنۍ اختلاف منٛز نیرُن؟ آ، اتہِ نس یی پتہٕ یہِ مسلہٕ کہِ دۄیو اختلافو منٛز کُس چھُ ہلکہٕ شرعی طور، سُے کرو پتہٕ قبوٗل۔ تہٕ بہرحال ییٚتہِ نس یۄس کتھ اسہِ برونٛٹھ کُن یِوان چھےٚ، سُہ گوٚو فقہ الخلاف۔ تۄہہِ چھُو الحمدللہ بوٗزمُتٕے، اتھ پٮ۪ٹھ چھِ بجہِ بجہِ کِتابہٕ لیکھنہٕ آمژٕ فقہ الخلافس پٮ۪ٹھ۔ یعنی یُس أسۍ اختلاف کٲنٛسہِ انسانس سۭتۍ کران چھِ، اتھ کیٛاہ سلیٖقہٕ، اتھ کیٛاہ طریٖقہٕ گژھِ آسُن۔ حتیٰ کہِ باقٕے زبانن منٛز، عربی علاوٕ تہِ چھِ اتھ پٮ۪ٹھ لیکھنہٕ یِوان، مگر عربی یس منٛز چھِ بجہِ بجہِ کِتاب، دعوت کٮ۪ن مضامینن منٛز چھُ زبردست یہِ وٮ۪ژھناونہٕ یِوان۔ اس لیے انسان گوٚژھ سُہ کرُن، مطلب، اختیار، ہیٚچھُن، سمجھُن کہِ اگر بہٕ کٲنٛسہِ بٲیِس سۭتۍ اختلاف کرٕ، اختلاف کرنُک مطلب گوٚو نہٕ کہِ مےٚ چھِ تٔمِس سۭتۍ تُلٕنۍ لڑٲے۔ اختلاف کرنُک مطلبٕے گوٚو کہِ کانٛہہ مسلہٕ گوٚو یتھ منٛز ڈِفرنسز چھِ اورٕ یورٕ، تہٕ وۄنۍ کرہاو یہِ تھوڑا حل کرنٕچ کوٗشش، أتھۍ ونو اختلاف۔ تہٕ پتہٕ یہِ کِتھ پٲٹھۍ کرو، تٔتھۍ خٲطرٕ چھُ سُہ سلیقۂ خلاف یا سلیقۂ اختلاف ضروٗرت، یتھ پٮ۪ٹھ تِمو کِتابہٕ لیچھِ۔ ضروٗرت چھِ أکِس طالبہِ علمس سُہ ہیٚچھِ یہِ۔ تہٕ تُہۍ چھِو وٕچھان، الحمدللہ، بعض لوٗکھ چھِ تِم، تِمن چھِ اورے لوٗکھ یژھان کہِ تِم بوزہن تِہُنٛد، حالانکہِ تِمن چھنہٕ تِمن سۭتۍ پوٗرٕ برابری آسان کینٛہہ، مگر تِمن چھُ تِہُنٛد اسلوٗب پسنٛد یِوان، یُتھ کہِ تِم تِہُنٛد چھِ بوزان۔ تہٕ بیٛاکھ اِنسان، سُہ چھُ یورے دَپان، بہٕ بوزناوہا، مگر تٔمۍ سُنٛد چھُنہٕ بوزٲنی کانٛہہ۔ تہٕ فرق چھِ بٔڑ آسان، بعضے آسہِ أمِس سۭتۍ فرق چھِ آسان، سُہ چھُ آسان بعضے سلیقۂ اختلاف، یعنی یہِ طریٖقہٕ، یُس زَن طریٖقہٕ اَتھ اختلافَس منٛز ورتاونہٕ یِوان چھُ۔ القاعدة السابعة، سٔتِم قاعدٕ، عدم التكلم في مسألة لم يسبق إلى القول بها إمام من الأئمة۔ عدم التكلم في مسألة، کُنہِ مسلس منٛز کتھ نہ کرٕنۍ، کلام نہ کرُن۔ لم يسبق إلى القول بها، یتھ کُنتھ نہٕ برونٛٹھ گوٚو، إمام من الأئمة، امامو منٛز کانٛہہ امام۔ یعنی انسان سٕنٛز کوٗشش گٔژھ یہِ آسٕنۍ دیٖن کٮ۪ن معاملن منٛز، یہِ چھُ خاص کر دیٖن کِسٕے معاملس سۭتۍ وابستہٕ، کہِ سُہ کرِ ہا نہٕ، تِکیازِ یِم زن اسلاف سٲنۍ چھِ، ائمہ سٲنۍ چھِ، تِمو ترٛوو نہٕ۔ وۄنۍ ییٚلہِ أسۍ امام لفظ کران چھِ، اَسہِ گژھِ فوراً یُن اَمہِ سۭتۍ سمجھ امام گوٚو کیٛاہ۔ امام چھِ گۄڈٕنیتھٕے اَسہِ الحمدللہ سٲری صحابہ رضی اللہ عنہم۔ اَمہِ پتہٕ چھِ پتہٕ تابعین، تبع تابعین، تِم گٔے ٲستٕے۔ اَتھ سۭتۍ چھِ مزید علماء دین، فقہاہن منٛز تہِ ییٚمہِ ساتہٕ وٕچھو، تیٚلہِ تہِ چھِ ہتہٕ واد اَسہِ برونٛٹھ کنہِ امامت کِس مقامس پٮ۪ٹھ فائز۔ حدیثن منٛز تہِ چھِ یِتھے پٲٹھۍ، تفسیرس منٛز تہِ چھِ یِتھے پٲٹھۍ۔ ییٚلہِ أسۍ تِمن امامن ہٕنٛز سارنٕے ہٕنٛز کتھ کرو، یہِ چھُ مُشکل کہِ کانٛہہ مسلہٕ گوٚو تِمن مٔشتٕے تہٕ اَسہِ تگہِ تتھ منٛز کتھ کرٕنۍ۔ بیٛاکھ گوٚو، اَسہِ گوٚژھ نہٕ فوراً یہِ سمجھ یُن، ییٚمہِ سۭتۍ چھُ مُراد ائمہ اربعہ۔ تہٕ یہِ چھُنہ مُمکِن تِمو ژورو علاوٕ ہیٚکہِ کانٛہہ اِنسان کتھ کٔرِتھ یا وغیرہ۔ یہِ چھُ سُہ وَنان صحیح، مگر ییٚتہِ نَس چھُ مسلہٕ امام۔ تہٕ امام ییٚلہِ کتھ چھِ، تِم چھِنہٕ ژورے کینٛہہ، تِم چھِ الحمدللہ لاتعداد اگر أسۍ وٕچھو۔ تہٕ اگر وۄنۍ تھدِ پایہِ، تِم تہِ چھِ واریاہ۔ اس لیے انسان گوٚژھ تمیُک خیال تھاوُن۔ ابن تیمیہ رحمہ اللہ فرماوان، كل قول ينفرد به المتأخر عن المتقدمين ولم يسبقه إليه أحد منهم فإنه يكون خطأ۔ فرمان، پرٛٮ۪تھ کانٛہہ سُہ کلام یُس زن متأخر چھُ متقدمس نِش منفرد گژھان تتھ منٛز، یعنی اسلافو کٔر نہٕ سۄ کتھا، پتہٕ چھُ وۄنۍ وۄتھان تازٕ زمانُک کانٛہہ نفر، یِہوٚے چھُ کانٛہہ سۄ کتھا کران، ییٚمہِ سۭتۍ سُہ ہُمن نِش چھُ الگ گژھان۔ ولم يسبقه إليه أحد منهم، تِمو منٛز چھُنہٕ کٕہٕنۍ یِژھ کتھ کران۔ فإنه يكون خطأ، فرمان، یہِ چھِ آسان غلطی، یہِ چھِ آسان خطا۔ یِتھ پٲٹھۍ زن امام، كما قال الإمام أحمد بن حنبل، إياك أن تتكلم في مسألة ليس لك فيها إمام۔ تہٕ بٔچۍ زِ کُنہِ تہِ مسلس منٛز کتھ کرنہٕ نِش یتھ منٛز نہٕ ژےٚ امام آسی۔ امام سۭتۍ چھُ مراد کہِ سلف آسٕنۍ۔ توے چھِو تُہۍ وٕچھان کہِ مثلاً بعضے چھِ، تُہۍ ٲسِو پران تہِ یہِ کِتابن منٛز، کانٛہہ شخص چھُ لیکھان کہِ کانٛہہ کلام کٲنٛسہِ ہُنٛد کران نقل، پتہٕ فرماوان، له سلف في هذا، تٔمِس ہسا چھِ یتھ منٛز سلف، یعنی تٔمۍ چھَنہٕ یہِ پننہِ طرفہٕ کتھ کٔرمٕژ کینٛہہ، پتہٕ چھِ دِوان تِم برونٛٹھ کۄم ٲسۍ یہِ ونان۔ کٲنٛسہِ پٮ۪ٹھ چھِ اعتراض کرنہٕ خٲطرٕ ونان، ليس له سلف في ذلك، تٔمِس ہسا چھِنہٕ اتھ منٛز سلف کِہیٖنۍ۔ یہِ چھُ مذمتُک مسلہٕ بنان۔ یعنی اگر أمِس سلف چھِ، یِمو یہِ کلام کوٚر تہٕ یہِ تہِ چھُ تی ونان، وۄنۍ ہیٚکہِ بعضے الفاظن ہٕنٛز فرق ٲسِتھ، تہٕ گوٚو مسلہٕ چھُ ٹھیٖک۔ مگر اگر نہٕ أمِس سلف چھِ، تَمیُک مطلب گوٚو یہِ چھُ تِمن پٮ۪ٹھ استدراک کران، یا دوٚیمٮ۪ن لفظن منٛز وَنو، یہِ چھُ سمجھاوان یی پننہِ کلام سۭتۍ کہِ تِمن توٚگ نہٕ، مےٚ چھُ تگان، تہٕ یُس زن غلطی ہُنٛد موقف چھُ آسان۔ اس لیے انسان گوٚژھ کوٗشِش کرُن یِہوٚے۔ توے وٕچھِو تُہۍ، مطلب، بعض کِتابن منٛز محمد بن صالح العثیمین رحمۃ اللہ یا شیخ فوزان، یِتھۍ علماء، تِم چھِ بعضے یُتھ تذکرٕ کران کہِ مثلاً اَسہِ نسا چھُنہٕ پتہ اتھ بارس منٛز اسلافو کیٛاہ چھُ کُنہِ جایہِ کانٛہہ کلام کوٚرمُت۔ یہِ چھِ آسان محتاط کہِ مطلب تِمو گوٚژھ آسُن، تِمن، اَسہِ گوٚژھ تِہنٛدِ کلامُک کانٛہہ ڈوٚکھ یا کانٛہہ بُنیاد اتھ پتہٕ کَنٮ۪تھ آسُن۔ امہِ پتہٕ چھِ اَسہِ قواعد متفرقہ، یِم زن مختلف قواعد، متفرق قواعد چھِ، تِمن منٛز چھِ القاعدة الأولى الأمور بمقاصدها، کہِ یِم زن معاملات چھِ تِم چھِ تِہنٛدیو مقصدو سۭتۍ۔ کہِ ییٚمیُک، یۄس بُنیاد چھِ، یہِ قاعدٕ، اَمِچ بُنیاد چھِ سُے حدیث مبارک، ییٚمہِ سۭتۍ صحیح البخاری آغاز چھِ کرنہٕ آمٕژ، انما الاعمال بالنیات وانما لکل امرئ ما نوى۔ تہٕ ییٚمِچ چھِ مثال پتہٕ یِمو برونٛہہ کُن دِژمٕژ، شرحس منٛز چھُکھ دِژمٕژ۔ اکھ انسان چھُ سوٗدی کاروبار کران، مثلاً۔ امہِ پتہٕ تٔمۍ سُنٛد یہِ ونُن کہِ بظاہر چھُ یہِ کاروبار تجارت کِس طریٖقس پٮ۪ٹھ، یہِ بنایہِ نہٕ تٔمۍ سٕنٛدِس سوٗدس صحیح کینٛہہ۔ یِتھے پٲٹھۍ چھِ بیٛاکھ مثال دِژمٕژ نکاح حلالہٕچ۔ تِمو چھُکھ، اگرچہِ اَمِچ شکل چھِ بظاہر نکاح، مگر نیت چھِ حلالہ، اس لیے بنہِ نہٕ سُہ نکاح تِہنٛدِ خٲطرٕ صحیح کینٛہہ، سُہ چھُ حرام۔ یِتھے پٲٹھۍ چھکھ مزید مثالن منٛز دِژمٕژ بیٛاکھ مثال، سُہ گوٚو کانٛہہ شخص چھُ ٹھنڈی حاصل کرنہٕ خٲطرٕ آبس منٛز، دٔریاوس منٛز غوطہٕ لایان۔ کیٛاہ أسۍ ونو أمۍ کوٚر غسل؟ تہٕ یِتھے پٲٹھۍ چھِ مزید واریاہ مسائل۔ مثلاً کانٛہہ شخص چھُ صُبحنس پٮ۪ٹھ شام تام کھیوٚن چیوٚن ترٛاوان، چاہے تٔمِس آیہِ نہٕ فرصتٕے بعضے کھٮ۪نس خٲطرٕ تہِ۔ تٔمِس بعضے، اللہ تعالیٰ کٔرِن رحم، بعضے چھُ مختلف سفرن منٛز یا ہاسپٹلن منٛز یا مختلف جاین بعضے انسان لگان، یہِ کھیٚیی نہٕ کِہیٖنۍ صُبحنس پٮ۪ٹھ شام تام۔ کیٛاہ یہِ وَنوٕ یہِ روٗد روزٕ در؟ گوٚو انما الاعمال بالنیات۔ حالانکہ وۄنۍ چھِ اتھ منٛز تہِ بُتھِ کینٛہہ ذیلی مسائل۔ سُہ مطلب گوٚو کہِ حرام کامٮ۪ن بناوِ نیت صحیح، سُہ چھُ برونٛٹھ کُن مسلہٕ یُس زن یی۔ فی الحال چھُ یہِ چیٖز کہِ نیت گٔژھ انسانس درست آسٕنۍ، تیٚلی گژھن تٔمۍ سٕنٛز درست کامہِ صحیح۔ یا دوٚیمٮ۪ن لفظن منٛز، تٔمِس چھُ میلن وول تٔمۍ سٕنٛزو کامیو منٛز تَمی اندازٕ، ییٚمہِ اندازٕ تٔمۍ سٕنٛز نیت آسہِ۔ دوٚیِم قاعدٕ، القاعدة الثانية، الأحكام الشرعية مبنية على تحقيق المصالح وإكمالها۔ الأحكام الشرعية، شرعی احکام، مبنية، تِم چھِ مبنی، على تحقيق المصالح، مصلحتن ہٕنٛدِس تحصیلس خٲطرٕ، وإكمالها، بیٚیہِ تحصیل یعنی حاصل کرنس خٲطرٕ۔ تحقیق چھُ آسان کُنہِ جایہِ لفظ، اَمیُک معنی چھُ آسان تحصیل، یعنی واقع حاصل گژھُن یا واقع سپدُن، وإكمالها، بیٚیہِ تِم کمالس واتناوُن۔ یہِ مصلحہ، یعنی یَتھ منٛز رٕژر آسہِ۔ دیٖنِ اسلامٕکۍ یِم زَن احکام چھِ، تِم چھِ رٕژرس پٮ۪ٹھ مبنی۔ توے وٕچھِو تُہۍ، یُس تہِ کانٛہہ، مطلب، أسۍ حُکُم چھِ وٕچھان، تَتھ منٛز چھُ فٲیدٕ۔ دُنیٲوی طور تہِ چھِ اَتھ منٛز فوائد، اُخروی طور تہِ چھِ فوائد۔ مثلاً، کُنہِ ساتہٕ چھِ لوٗکھ اَتھ پٮ۪ٹھ کَتھ کَران، کُنہِ ساتہٕ چھِنہٕ کَران، کینٛہہ لوٗکھ چھِ پَسنٛد کَران، کینٛہہ چھِنہٕ پَسنٛد کَران یِم کلام کَرٕنۍ۔ مگر مثال کے طور پر اگر أسۍ نِمو نماز، واریاہ زمانس تام آسہِ ہا نہٕ انسانس بعضے امیُک یا تہٕ زیادٕ فٲیدٕ آسان نہٕ، بعض لوٗکھ سنان، دُنیٲوی چھُس بہٕ کتھ کران، ایٖمانی فٲیدٕ چھُنہٕ کینٛہہ۔ مُختٔلِف زمانن منٛز آسان لوٗکھ، بعضے کم، بعضے زیادٕ، یا یِتھے پٲٹھۍ مُختٔلِف علاقن منٛز کینٛہہ لوٗکھ کم، کینٛہہ زیادٕ، اتھ سنان کہِ اَمِکۍ کۭتیاہ دُنیٲوی فوائد چھِ۔ مگر وٕنکیٚس چھِو تُہۍ وٕچھان واریاہ لوٗکھ یِم زن اَمِکۍ دُنیٲوی تہِ کۭتیاہ فوائد چھِ بیان کران۔ حالانکہ، مطلب، سانہِ خٲطرٕ چھُ ساروی کھۄتہٕ بوٚڑ مسلہٕ یِہوٚے کہِ یہِ چھُ رۄبہٕ سُنٛد حُکم۔ مگر تَتھ سۭتۍ سۭتۍ چھِ أسۍ وٕچھان کہِ محض عبادت آسنہٕ باوجوٗد، یعنی بظاہر چھِ اَمِچ شکل یہِ کہِ یہِ چھِ محض عبادت، مگر محض عبادت آسنہٕ باوجوٗد کۭتیاہ فوائد چھِ اَتھ منٛز۔ یِتھَے پٲٹھۍ چھِ وٕچھان أسۍ یِم چیٖز حرام اَسہِ کرنہٕ آمٕتۍ، تِمن ہُنٛد چھُ بوٚڑ پہلو یِہوٚے کہِ رۄبن کٔرۍ تِم حرام۔ اَسہِ چھُ رۄب سُنٛد حُکُم اَتھ منٛز یا منع اَتھ منٛز۔ ییٚلہِ منع آو، تَمیُک مطلب گوٚو تَمہِ کہِ مُخالفتُک چھُ حُکُم، یعنی۔ تہٕ سانہِ خٲطرٕ چھُ رۄب سُنٛد حُکُم آسان۔ مگر تَمہِ باوجوٗد چھِو تُہۍ پَتہٕ وٕچھان لوٗکھ کِتھ پٲٹھۍ چھِ بحث کران۔ مطلب، مثال کے طور پر یِم حرام آیہِ جانور کرنہٕ، دٔرِندٕ یا یِتھَے پٲٹھۍ خوٗن یا باقٕے، پَتہٕ کِتھ پٲٹھۍ چھِ تِم وَنان یِمَن منٛز کَم کَم نۄقصانات چھِ سانہِ خٲطرٕ۔ تہٕ اس لیے چھُ اکھ شرعی قاعدٕ اکھ، یہِ شریعت چھُ مصلحتن پٮ۪ٹھ مشتمل، بیٚیہِ تِمن پایہِ کمالس تام واتناونس پٮ۪ٹھ مشتمل۔ امہِ قاعدٕ سۭتۍ چھُ مطلب یہِ کہِ شریعتس منٛز چھُنہٕ نعوذ باللہ فساد آسان۔ یہِ اکھ انسان، مطلب، أسۍ چھِنہ بعضے سونٛچان کہِ کینٛہہ چیٖز چھِ تِم، یِہُنٛد فٲیدٕ چھُ اَسہِ میلان، کینٛژن ہُنٛد چھُنہٕ میلان۔ اچھا، پتہٕ چھِ أسۍ بیٛاکھ چیٖز سونٛچان، کینٛژن ہُنٛد فٲیدٕ چھُ اَسہِ سمجھ یِوان، کینٛژن ہُنٛد چھُنہٕ یِوان۔ مگر ییٚتنَس اَسہِ گۄڈٕ اوس نہٕ اَسہِ، مےٚ کوٚر عرض، بحیثیت مُسلمان اوس آمنا و صدقنا۔ مگر وۄنۍ اگر أسۍ مصلحت سمجھن خٲطرٕ یہِ کتھ کرو، اَسہِ گژھِ ایٖمان آسُن، یُس تہِ کانٛہہ حُکم اَسہِ دِنہٕ آو یا یُس تہِ کانٛہہ منع اَسہِ کرنہٕ آو، تتھ منٛز چھِ سانہِ خٲطرٕ مصلحت۔ شرعی ثواب و گۄناہ چھُ اکھ مسلہٕ، سُہ چھُنہٕ لۄکُٹ مسلہٕ کینٛہہ، مگر سُہ چھُ اکھ مسلہٕ۔ مگر اَسہِ گژھِ یقیٖن آسُن، یی چھُ قاعدٕ وَنان۔ کیٛازِ بعضے مُلحدیٖن چھِ یہِ تُلان، یہِ چھُنہٕ الحمدللہ اہل سُنتن ہُنٛد باہمی اختلاف کینٛہہ کہِ کانٛہہ اہل سُنتو منٛز وَنہِ نہ کُنہِ شرعی حُکمس منٛز چھُ کانٛہہ فساد، نعوذ باللہ، مگر مُلحد چھِ یہِ تُلان۔ ایتھیسٹس یِم چھِ آسان، تِم چھِ یہِ تُلان، ہے، یہِ کیٛاہ، مطلب، یَتھ منٛز چھُ نۄقصان یا یَتھ منٛز چھُ ہُہ۔ اس لیے قاعدٕ چھُ اسلامی کہِ شریعت اسلامِکۍ احکام یِم چھِ، تِم چھِ مصلحتن ہٕنٛدِس حٲصِل کرنس پٮ۪ٹھ مشتمل، بیٚیہِ تِمن پایہِ کمالس تامتھ واتناونس۔ ییٚلہِ تہِ آو، تَمیُک مطلب گوٚو فسادس پٮ۪ٹھ، مفسدہ، یعنی فسادس پٮ۪ٹھ چھِنہٕ تِم مشتمل آسان کینٛہہ۔ القاعدة الثالثة، ترٛیٚیِم قاعدٕ چھُ اَتھ منٛز، الاحکام الشرعیة مبنیة علی المتماثلات۔ الاحکام الشرعیة، شرعی احکام چھِ مبنی متماثلات، متماثلات یِم سِمِلر پانہٕ ؤنۍ آسان، یِم رلہٕ ؤنۍ آسان، ہی آسان پانہٕ ؤنۍ۔ یعنی اگر اَسہِ پاکیٖزٕ کامٮ۪ن ہُنٛد حُکم دِنہٕ آو، یِم آسان مزید تہِ پاکیٖزٕ کامہِ۔ اَتھ سۭتۍ آسان، مطلب، اسلام چھُ پاکیٖزٕ دیٖن، اَتھ منٛز چھُ پاکیٖزٕ کامٮ۪ن یا پاکیٖزگی ہُنٛد حُکم۔ یہِ آسہِ ہمیشہِ پاکیٖزگی۔ تُہۍ وٕچھِو، کُنہِ تہِ مسلس منٛز گژھو أسۍ، تَتہِ آسہِ پاکیٖزگی ہُنٛد، چاہے حِسی ٲسۍتن یا معنوی۔ اَسہِ آسہِ نہٕ ناپٲکی ہُنٛد کُنہِ جایہِ ذِکِر۔ یِتھَے پٲٹھۍ اگر اَسہِ مُضِر چیٖزو نِش منع کرنہٕ آو، اَسہِ آسہِ ہمیشہِ مُضِرو نِش منع کرنہٕ یِوان۔ یِہوٚے چھُ تماثُل سۭتۍ مُراد کہِ شرعی احکامن منٛز ہسا چھِ سِمِلرٹی آسان۔ سُہ مطلب گوٚو امر تہٕ نہی، یعنی حُکم تہٕ منع کہِ اعتبار۔ حُکم ییٚلہِ آسہِ، سُہ آسہِ ہِہو، یِمن منٛز فٲیدٕ آسہِ، مصلحت آسہِ، یِمن منٛز ہِشر آسہِ۔ ییٚلہِ منع آسہِ، سُہ آسہِ تِموٕے منٛز، یِمن منٛز ضرر آسہِ، یِمن منٛز فساد آسہِ، تہٕ یِمن منٛز عداوت آسہِ۔ بعضے، مثلاً، اگر أسۍ وٕچھو کانٛہہ کٲم، ظُلم آو حرام کرنہٕ، تِکیٛازِ اَتھ منٛز چھُ عداوت بڑان۔ زار تہِ آو حرام کرنہٕ، تَتھ منٛز تہِ چھُ عداوت بڑان۔ سوٗد خوری تہِ آیہِ حرام کرنہٕ، تِکیٛازِ تَتھ منٛز تہِ چھُ عداوت بڑان۔ گوٚو، یہِ چھِ متماثل۔ اَمہِ پتہٕ فرماوان، القاعدة الرابعة، العبرة في الأحكام الشرعية بالمعاني والمقاصد لا بالألفاظ۔ شرعی احکامن منٛز چھُ عبرت معانیو تہٕ مقصدو سۭتۍ، نہ کہِ الفاظو سۭتۍ۔ اتھ منٛز چھُ حدیث مبارک اکھ، ییٚمہِ سۭتۍ اتھ وضاحت گژھِ۔ إن الله ورسوله حرم بيع الخمر والميتة والخنزير والأصنام. فقيل يا رسول الله صلى الله عليه وسلم، أرأيت شحوم الميتة فإنه يطلى بها السفن ويدهن بها الجلود ويستصبح بها الناس؟ قال لا، هو حرام. ثم قال رسول الله صلى الله عليه وسلم، قاتل الله اليهود، إن الله لما حرم شحومها جملوها ثم باعوه فأكلوا ثمنه. اَمہِ پتہٕ فرمان علامہ ابن القیم رحمہ اللہ، لو كان التحريم معلقا بمجرد اللفظ بظاهر من القول دون مراعاة المقصود للشيء المحرم معنى وكيفية لم يستحق اللعنة. یُس زن مُردار یا خود مُرد یُس زن جانور حرام کرنہٕ آو، تہٕ اکھ انسان زن ونہِ ہا، یُس یہِ حرام آسہِ کرنہٕ آمُت یا آسہِ تٔمۍ سُنٛد ماز کرنہٕ آمُت حرام، تہٕ بس۔ امہِ پتہٕ چھِ یِم شرحس منٛز مثال انان کہِ یہوٗدن ہٕنٛدِس بارس منٛز، چوٗنٛکہِ تِمن ٲسۍ آمٕژ چربی حرام کرنہٕ، حلال جانورن، یِم زن جانور تِمن حلال ٲسۍ قرار دِنہٕ آمٕتۍ، تِہنٛز چربی ٲس تِمن حرام قرار دِنہٕ آمٕژ۔ مگر پتہٕ چھُ تۄہہِ پتہ حدیث مبارکس منٛز تِمو، یُس زن تِہُنٛد تذکرٕ چھُ، کہِ تِمو کٔر کٲم، تِمو پِگلوو سُہ، امہِ پتہٕ کوٚرُکھ سُہ بیٚین شکلن منٛز استعمال کرنُک سوال۔ مگر امہِ پتہٕ چھُ رسول صلی اللہ علیہ وسلم تِمن خٲطرٕ لعنتُک لفظ استعمال کران، کہِ تُہۍ وٕچھِو تِمو کیٛاہ کوٚر۔ امہِ پتہٕ چھُ علامہ ابن القیم رحمہ اللہ بیان کران کہِ اگر لفظس تھپھ کرٕنۍ صحیح آسہِ ہا، معنیَس تہٕ مقصدس واتُن آسہِ ہا نہٕ، تیٚلہِ ٲسۍ نہٕ تِم لعنتٕکۍ مستحق۔ یعنی یۄس تِہنٛز غلطی ٲس، سۄ ٲس یِہے کہِ تِمو سمجھ، مطلب، حرام ییٚمہِ ساتہٕ کانٛہہ چیٖز اوس کرنہٕ یِوان، تِم ٲسۍ تَمہِ کِس ظٲہِر لفظس سَنان۔ تِم ٲسۍ، مثلاً، تِمن آو وننہٕ شحوم، تِمو دوٚپ، یہِ آسہِ کھٮ۪نس پابندی، یہِ آسہِ نہٕ امہِ علاوٕ استعمالس پابندی کینٛہہ۔ ییٚلہِ کہِ زن شاید ما گُزریو اَسہِ سۭتۍ پتھ کُن یہِ قاعدٕ، ییٚلہِ کانٛہہ چیٖز حرام کرنہٕ یِوان چھُ، تَمِکۍ جُزیات تہِ چھِ پتہٕ حرام آسان کرنہٕ یِوان۔ اس لیے بیٚیہِ گُزریو تَتہِ نَس اَسہِ بیٛاکھ اَکھ قاعدٕ تہِ، سُہ گوٚو العبرة بعموم اللفظ لا بخصوص السبب۔ اسبابن ہُنٛد چھُنہٕ آسان، مطلب، اعتبار، بلکہِ چھُ آسان عام لفظ کٮ۪ن عموٗمن ہُنٛد اعتبار۔ تہٕ یہِ قاعدٕ چھُ تھوڑا تَمہِ نِش، یہِ چھُ وَنان معنیَس تہٕ مقصدس چھُ آسان واتُن، نہ کہِ لفظس آسان تھپھ کَرٕنۍ۔ تہٕ اَمہِ سۭتۍ تَرِ اَسہِ بیٛاکھ اَکھ فِکرِ، سُہ گوٚو ظاہری۔ ظاہرین ہُنٛد مسلہٕ یُس زَن تھوڑا ہٹ کے چھُ اہل سنتن ہٕنٛدِس بارس منٛز یا یِم تِمو موقف اختیار کٔرۍ۔ مثلاً، تَمِچ مثال چھِ اَسہِ کہِ یُس رسول صلی اللہ علیہ وسلم فرمو أمِس بچی ہٕنٛدِس بارس منٛز، ییٚلہِ تٔمِس نکاح کِس بارس منٛز سوال یی کرنہٕ، فرمو، "اذنها صماتها"۔ اگر تٔمۍ خاموشی کٔر، سُہ چھُ تٔمۍ سُنٛد اجازت۔ یہِ چھِ ظٲہِر کَتھ کہِ یہِ آو ییٚمہِ اندازٕ فرماونہٕ کہِ أمۍ سُنٛد بچی ہُنٛد، ییٚمہِ ساتہٕ أمِس نکاح آسہِ گژھان، أمۍ سُنٛد آکار کَرُن چھُ مُشکِل۔ یہِ چھِ وٕنکیٚنَس تہِ أسۍ مُشاہدٕ کران۔ ییٚتہِ سۄ وَنہِ، تَتٮ۪تھ آسَن نفر، پَتہٕ وَنہِ سۄ، "اَہَن حظ، مےٚ حظ چھُ قبوٗل" یا وغیرہ۔ یہِ چھِ ظٲہِر کَتھ کہِ یہِ چھُ، مطلب، مُختٔلِف سماجَن منٛز چھُ یہِ مُشکِل کہِ یہِ یی لَبنہٕ۔ تہٕ اَمہِ اعتبار فرمایہِ نبی صلی اللہ علیہ وسلم۔ مگر ظاہریو کوٚر اَتھ یِژھ تھپھا، تِمو دوٚپ، اگر تٔمۍ دوٚپ، "مےٚ چھُ قبوٗل"، یہِ چھُنہٕ قبوٗل، یہِ چھُنہٕ نِکاح۔ یِہوٚے چھُ اَسہِ ییٚتہِ نَس سَمجھُن کہِ یُس زَن لفظ چھُ آسان، لفظس چھَنہٕ تِژھ تھپھ کَرٕنۍ، یُس تَمیُک معنی یی پَتہٕ بیٚیہِ۔ یِژھٕے ہِش کَتھ کٔر ہُمو، تہٕ اَسہِ گژھِ ہمیشہِ آسٕنۍ نظر کہِ معنی تہٕ مقصد کیٛاہ چھُ۔ تہٕ لفظ کٮ۪ن، یِتھ پٲٹھۍ بعضے وَنان تہِ چھِ بعض لوٗکھ کہِ لفظ کٮ۪ن داو پیچن منٛز تہِ گژھو نہٕ أسۍ۔ یِم چھِ زٕ کَتھٕ، گژھِ آسُن اعتدال کِس بارَس منٛز پَتہ۔ اَکھ چھِ تأویٖل، بیٛاکھ چھِ ظٲہِریت، یا لفظن ہٕنٛدِس داو پیچس منٛز وَسُن۔ یِم دۄشوَے چھِ افراط و تفریط۔ تأویٖلس منٛز چھُ سُہ معنی بِگاڑان، اَسہِ اوس نہٕ تیُتھ معنی ضروٗرت۔ لفظس منٛز چھُ سُہ لفظسٕے، اللہ تعالیٰ کٔرِن رحم، تَمہِ آیہِ رٹان یُتھ کہِ سُہ معنیَس چھُ ترٛاوان۔ ییٚلہِ اعتدالٕچ وَتھ اِنسان چھُ رٹان، تٔمِس چھِ فِکرِ تران، معنی کیٛاہ چھُ، مےٚ کَتھ پٮ۪ٹھ چھُ عمل پیرا سپدُن۔ القاعدة الخامسة: الحكم للغالب والنادر لا حكم لها۔ الحكم للغالب، حکم چھُ غالبس، والنادر لا حكم لها، نادرس چھُنہٕ حکم کینٛہہ۔ حکم چھُ غالبس، غالب یعنی ییٚلہِ کانٛہہ چیٖز اکھ کثرت آسہِ، مطلب، یہِ نِمو أسۍ ییٚتنٕے اگر مثال، تُہۍ چھِو 40، فی الحال تھاوو أسۍ 40 اوسط تعداد، کیٛازِ چھِ اَسہِ یِم زَن یِوان چھِ اَسہِ اکثر 25۔ اچھا، 25 منٛز اگر آسن اَسہِ مثلاً 23 یا 22 آمٕتۍ، أسۍ کیٛاہ وَنو؟ آز پرواے چھُنہٕ کینٛہہ، سٲری ٲسۍ آمٕتۍ۔ تہٕ یُس یہِ اکھ، زٕ، ترٛےٚ غٲر حٲضِر روٗد، یہِ چھُ نادر، تَتھ چھُنہٕ سَنان کانٛہہ۔ تہٕ گوٚو نادر لا حکم لہ۔ مطلب گوٚو نہٕ سُہ گژھِ دَپہِ ہے، وَلہٕ بہٕ چھُس یَلہٕ۔ تہٕ تَتھ بجایہِ اگر غالب گژھِ ہے کہِ زٕے، ترٛے، ژورے یِن، باقٕے بیٚہن سٲری گرِ۔ اَتہِ یی أتھۍ سَننہٕ کہِ ییٖتۍ کِتھ پٲٹھۍ گٔے غٲر حٲضِر۔ تہٕ یہِ چھُ اکھ تغلیبی قاعدٕ، یہِ چھُ پرٛٮ۪تھ کُنہِ جایہِ چلان، یہِ چھُ شریعتس منٛز تہِ چلان۔ اوا وٕچھِو تُہۍ، الحمدللہ، اَسہِ چھُ اللہ تعالیٰ ہن یہِ اعمالن ہٕنٛدِس بارس منٛز تہِ دیُتمُت عملن وزن کرُن۔ گوٚو پتہٕ چھُ رۄب فرمان، "فَأَمَّا مَنْ ثَقُلَتْ مَوَازِينُهُ فَهُوَ فِي عِيشَةٍ رَاضِيَةٍ۔" ٹھیٖک چھُ، عملن کِتھ پٲٹھۍ بنہِ وزن، تتھ خٲطرٕ چھُ واریاہ مطلب، یہِ حظ یہِ صفات ضروٗرت، بطور خاص متابعت تہٕ بیٚیہِ اخلاص۔ تہٕ مگر مسلہٕ چھُ یہِ چیٖز کہِ ییٚلہِ غلبہٕ گوٚو حسناتن، نیکین منٛز، سُہ انسان گوٚو کامیاب۔ ہُہ بنیو تتہِ نادر پتہٕ، یعنی یہِ گۄناہ ییٚلہِ کم گٔے، تہٕ سُہ بنیو نہٕ تٔمۍ سٕنٛدِ خٲطرٕ پتہٕ، مطلب، ناکٲمی ہُنٛد باعث کینٛہہ۔ یِتھے پٲٹھۍ چھِ واریاہ مسائل یِمن منٛز، مثال کے طور پر، اگر اسہِ یی گواہی دِنہِ کانٛہہ شخص، تہٕ مگر أسۍ بوزو، یس خلاف یہِ شخص گواہی دِوان چھُ، یِمن چھِ پانہٕ ؤنۍ لڑٲے۔ مسلہٕ گوٚو حظ واضح؟ مثلاً کانٛہہ مسلہٕ چھُ اَسہِ برونٛٹھ کَنہِ آسان، پتہٕ آو کانٛہہ شخص، دوٚپُن، "بہٕ حظ دِمہٕ أمِس شخصس خلاف گوٲہی۔" تہٕ اَسہِ ننہِ تحقیق کرنس سۭتۍ کہِ أمِس شخصس چھِ أمِس شخصس سۭتۍ لڑٲے، یس خلاف یہِ گوٲہی دِوان چھُ۔ أسۍ کیٛاہ کرو فوراً؟ أمۍ سٕنٛز گوٲہی رد۔ کیٛازِ کرو أسۍ رد أمۍ سٕنٛز گوٲہی؟ کیٛاہ یہِ چھُنہ مُمکِن کہِ أمِس چھِ أمِس سۭتۍ لڑٲے، مگر یہِ وَنہِ پوٚز؟ مگر یہِ کتھ قاعدس تحت چھِ أسۍ دپان کہِ نہ حظ، تُہنٛز گوٲہی نہ حظ لگہِ نہٕ؟ غالب۔ یہِ حظ چھُ غالب۔ یِتھے پٲٹھۍ چھِ مزید تہِ واریاہ مسائل شریعتس منٛز۔ اگر وۄنۍ قاعدٕ آسہِ تیوٗتاہ تفصیلاً یا فقہی مسائل ییٚمہِ ساتہٕ یِن، انشاءاللہ تَمہِ ساتہٕ دِیہِ تَمِچ مزید وضاحت۔ رب کٔرِن رحم۔ القاعدة السادسة، شیٚیِم قاعدٕ، الأحكام الشرعية المحددة لا تتغير بتغير الزمان أو المكان۔ مقرر کردٕ شرعی احکام چھِنہٕ بدلان زمان و مکان کیو تبدیلیو سۭتۍ۔ شرعی احکام چھِ دۄیہِ طریٖقٕکۍ۔ یہِ چھِ لیکھان علامہ ابن القیم رحمۃ اللہ اغاثۃ اللہفانس منٛز، الاحکام نوعان۔ شرعی احکام ہسا چھِ دۄیہِ قٕسمہٕ۔ تِمن منٛز اکھ لیکھان، نوع لا يتغير عن حالة واحدة وهو عليها۔ گۄڈٕنیُک قٕسم چھُ سُہ یُس نہٕ تبدیٖل چھُ گژھان کِہیٖنۍ۔ تَمِچ مثال دِوان تِم وجوب الواجبات و تحریم المحرمات، یعنی یِم چیٖز اَسہِ فرض چھِ، یِم بدلن کُنہِ زمانس منٛز یا کُنہِ علاقہٕ پٮ۪ٹھ علاقس تام، یا یِتھے پٲٹھۍ یِم چیٖز اَسہِ حرام چھِ، یِم بدلن حظ، کہِ مطلب وۄنۍ گوٚو فلٲنۍ جایہِ گوٚو یہِ حلال، فلٲنۍ جایہِ گوٚو حرام، یا فلٲنۍ زمانس منٛز اوس یہِ حرام، وۄنۍ چھُ فلٲنۍ زمانس منٛز حلال، یہِ گژھِ نہٕ۔ تہٕ اَمہِ پتہٕ چھِ کینٛہہ دوٚیِم، والنوع الثاني، فرمان، ما يتغير حسب المصلحة لها۔ یۄس تَتھ منٛز مصلحت چھِ آسان، تَمہِ مُطابق تِم بدلان، زماناً و مکاناً و حالاً۔ تَمِچ پتہٕ مثال دِوان، كمقادير التعزيرات، تعزیری سزا، یۄس زَن تِم وَنان، مثلاً، تۄہہِ چھُ پتہ، سزا چھِ شریعتس منٛز دۄیہِ قٕسمہٕ، اکھ گوٚو حدوٗد، بیٚیہِ گٔے تعزیرات۔ حدوٗد چھِ یہِ شریعتن مقرر کوٚرمُت۔ مثلاً اگر زانی آسہِ، تٔمِس کیٛاہ چھُ، قاذف آسہِ، یُس زَن یہِ چھُ تہمت لگاوان، تٔمِس کیٛاہ چھُ۔ اَمہِ پتہٕ چھُ پتہٕ تعزیری۔ تعزیری چھُ آسان، مثلاً کٲنٛسہِ کوٚر مزید کانٛہہ جُرمہ، چوٗنٛکہِ شریعتن چھِنہٕ سارنٕے جرائمن حدوٗد تھٲومٕتۍ مقرر کٔرِتھ کینٛہہ۔ پتہٕ چھُ سُہ، مطلب، حکوٗمتس پٮ۪ٹھ ترٛاوان آمُت اسلٲمی کہِ سُہ کرِ تَمیُک۔ چوٗنٛکہِ ییٚلہِ أسۍ وَنو نا حکوٗمتس، تۄہہِ یی فوراً ییٚمہِ زمانُک حکوٗمتُک مسلہٕ برونٛہہ کُن۔ یہِ چھُ حکوٗمت اسلٲمی، تَتہِ اوس آسان مُسلمانٕے حُکمرانٕے، سُے اوس آسان تمام ساروی کھۄتہٕ زیادٕ دیٖنُک فہمیٖدٕ تہِ۔ تہٕ بہرحال، اگر وۄنۍ تَتھ منٛز تِمن کمزوری آسہِ، تیٚلہِ چھِ تِمن علماء آسان باضٲبطہٕ، یِم زَن تِمن یی رہنمٲیی چھِ کران کہِ یِم، مطلب، احکامن منٛز کیٛاہ کرو۔ تہٕ المیہ چھُ یہِ کہِ یہِ کۭژاہ بٔڑ ضروٗرت چھِ اسلٲمی حکوٗمتٕچ آسان، ییٚلہِ حُکمرانن منٛز دیٖنی طور کمزوری آسہِ۔ تہٕ تِم کوٗتاہ بوٚڑ فریضہ چھِ نِبھاوان، یِم زَن علماء تَتہِ حکوٗمتَس آسان احکامَن ہٕنٛز زانکٲری دِوان کہِ تۄہہِ کیٛاہ پَزِ کَرُن، کیٛاہ نہ پَزِ کَرُن۔ یِمَن ٲسۍ وَنان سرکٲرۍ مولوی، رب کٔرِن رحم، رب کٔرِن رحم۔ تہٕ اس لیے پَتہٕ کُس جِنسُک آسہِ یہِ تعزیٖر یا کَمہِ قٕسمہٕ یِیہِ دِنہٕ، تہٕ یہِ چھُ یِوان آمُت ترٛاونہٕ مصلحتَس پٮ۪ٹھ کیٛاہ آسہِ۔ اَمہِ پَتہٕ یِم زَن عمرا آسن، تِم کرن اتھ بارس منٛز فٲصلہٕ۔ یِم ہٮ۪کن مُختٔلِف زمانن منٛز مُختٔلِف یا مُختٔلِف شخصن مُتعلق تہِ مُختٔلِف ٲسِتھ۔ مثلاً، تتھ منٛز چھُ آسان یہِ کہِ کانٛہہ جُرم آو برونٛٹھ کُن، مثلاً، ڈرگس چھِ پکناوان کانٛہہ ٹیٖم، پتہٕ یی وننہٕ کہِ یِمن منٛز یی أکِس یوٗتاہ سزا دِنہٕ، بیٚکِس یی یوٗتاہ سزا دِنہٕ۔ تُہۍ چھِو بوزان ونان، بعضے ییٚمِس یی 1 ؤری جیل، بیٚکِس یی 6 رٮ۪تھ، یہِ ہیٚکہِ گٔژھِتھ۔ مطلب، یہِ آسہِ تَتھ، آسہِ تَمی آیتہِ ہٕنٛز شموٗلیت تَتھ۔ یِتھَے پٲٹھۍ، مثلاً، أکِس یی یوٗتاہ جُرمانہٕ کَرُن، بیٚکِس یی یوٗتاہ، یِم چیٖز ہٮ۪کَن گٔژھِتھ۔ یا أکِس زمانَس منٛز گژھِ اَکھ جُرمانہٕ عٲیِد، پَتہٕ ییٚلہِ کرنسی چھِ گژھان چینج، پَتہٕ گژھِ مزیٖد تَتھ منٛز تبدیٖلی۔ تہٕ یِتھ پٲٹھۍ چھِ یِم مسائل یِم زَن تبدیٖل چھِ گژھان۔ القاعدة السابعة، اليقين لا يزول بالشك۔ یقیٖن چھُنہٕ شک سۭتۍ گژھان ضایع۔ یعنی اسلامس منٛز چھُ بُنیٲدی طریٖقہٕ، سُہ گوٚو یقیٖن۔ پتہٕ ییٚلہِ أکِس انسانس شکوک و شبہات یِن، یہِ گوٚژھ نہٕ شکوک و شبہاتو سۭتۍ یقین ژھٕنُن ترٲوِتھ، بلکہ یوٚتامَتھ نہٕ تٔمِس تَتھ متعلق صحیح شرعی دلیل یی۔ مثال کے طور پر، أکِس مُسلمانَس متعلق چھُ اَسہِ کہِ یہِ وَنہِ پوٚز، یہِ چھُ یقین۔ ییٚلہِ اَسہِ کانٛہہ تیُتھ شرعی دلیل یی، عفوان، ییٚلہِ اَسہِ کانٛہہ تیُتھ ثٲبت ثبوٗت یی، راسخ ثبوٗت یی، ییٚمہِ سۭتۍ یہِ ثٲبت گژھِ کہِ أمۍ چھُ ووٚنمُت اَپُز، تَمہِ ساتہٕ پَزِ اَسہِ یہِ کَرُن کہِ قبوٗل کہِ أمۍ ووٚن اَپُز۔ نَتہٕ چھِ حقیٖقت یِہوٚے کہِ مُسلمان چھُ پٔزۍ یور۔ یِتھَے پٲٹھۍ چھُ مثلاً کانٛہہ اِنسان چھُ وضوٗ کٔرِتھ، یقین چھُ یی کہِ یہِ چھُ باوضوٗ۔ پتہٕ گژھِ أمِس وسوس، ہے، مےٚ ما پھُٹ ہُمہِ سۭتۍ وضوٗ، مےٚ ما پھُٹ ییٚمہِ سۭتۍ وضوٗ۔ تِمن وسوسن، تِمن شکن چھنہٕ جاے دِنۍ کینٛہہ، یوٚتامَتھ نہٕ أمِس کانٛہہ یقین یی تِژھ کینٛہہ۔ ییٚلہِ وننہٕ آو کہِ یقین گژھِ نہٕ شک سۭتۍ زایل، تَمیُک مطلب گوٚو یقین کَمہِ سۭتۍ گژھِ زایل؟ یقینس سۭتۍ۔ یِہوٚے مثال چھِ دِنہٕ آمٕژ نٮ۪مازِ ہٕنٛدِس بارس منٛز۔ اگر انسانس شک گوٚو، مےٚ پریا ژور کِنہٕ ترٛےٚ کِنہٕ ژور مثال، یہِ گژھِ یقینس پٮ۪ٹھ کرُن، چوٗنٛکہِ اتہِ نس چھُ یقین ترٛےٚ، ژور چھُ شک۔ ترٛٮ۪ن منٛز چھُ شک گوٚمُت۔ شک کٔژس منٛز چھُ؟ یہِ گژھِ تٔتھۍ بُنیاد بناوُن ترٛٮ۪س، اَمہِ پتہٕ پرُن بیٛاکھ رکعت، یِتھ پٲٹھۍ حدیث شریفس منٛز آمُت چھُ، اَمہِ پتہٕ کرِ پتہٕ سجدہ سہو۔ تہٕ یِتھے پٲٹھۍ چھُ باقٕے مسائلن منٛز تہِ کہِ انسان گوٚژھ یقین قٲیمٕے تھاوُن، دائمٕے تھاوُن، یوٚتامَتھ کہِ بیٛاکھ ہیوٗ یقین کانٛہہ یی، یُس تَتھ ڈالہِ۔ شکو سۭتۍ گوٚژھ نہٕ انسان یقینُک مسلہٕ پھُٹراوُن۔ القاعدة الثامنة: الضرورات تبيح المحظورات۔ ضرورت چھےٚ منعن یا محظوراتن مباح ٹھہراوان، جائز ٹھہراوان۔ یہِ چھُ اتھ پٮ۪ٹھ شاید مختلف مجلسن منٛز کتھ سپٕزمٕژ۔ محظورات گوٚو تہِ ممنوعات، یِمن نِش منع کرُن۔ مگر پتہٕ چھِ أکِس انسانس مجبوٗری پٮ۪وان بعضے کانٛہہ چیٖز اختیار کرُن۔ قرآن مجیدس منٛز چھُ اتھ منٛز واریاہ، إلا ما اضطررتم إليه فمن اضطر غير، اضطرار یتھ ونان چھِ أسۍ۔ توے چھُ قاعدۃ الاضطرار ونان اتھ، یعنی ضرورتُک قاعدٕ۔ تتھ پٮ۪ٹھ چھُ انسانس پٮ۪وان واریاہ، مطلب، وٕچھُن، سمجھُن، ہیٚچھُن، بوزُن، تِکیازِ یِم چھِ آسان محظورات، یِمن منٛز چھِ اکثر آسان حرام۔ محظورات یِن وۄنۍ دۄیہِ قٕسمٕکۍ، اکھ یِن حرام، بیٚیہِ یِن مکروہ۔ تہٕ اکثر چھُ وۄنۍ آسان یِم حرامُک مسلہٕ۔ پتہٕ چھُ سُے، تِکیازِ مکروہس کرو أسۍ ہٮ۪س، سُہ چھُ یتھ زمانس منٛز ویٹھ کتھ تہِ آسان۔ تہٕ اس لیے چھُ آسان حرامن ہُنٛد مسلہٕ۔ تہٕ وۄنۍ ییٚلہِ حرامُک مسلہٕ یی، یہِ چھُ أمِس حرام جٲیز ٹھہراوُن۔ اتھ خٲطرٕ کوٗتاہ فقہ گژھِ آسُن، توے چھُس بہٕ عرض کران، انسان گژھِ فوراً اتھ منٛز اہلِ علمن کُن رجوع کرُن۔ یِم زن تِم تٔمِس ونن کہِ اگر یہِ چیٖز حرام چھُ، أمۍ سٕنٛدِ خٲطرٕ ٹھہریا یہِ جٲیز قرار۔ ییٚلہِ أمۍ سٕنٛدِ خٲطرٕ یہِ جٲیز ٹھہرِ، تتھ خٲطرٕ چھِ شرط و شروٗط، تہٕ تِم گژھنا أمِس پوٗرٕ۔ امہِ پتہٕ گوٚو پتہٕ، تمیُک مطلب گوٚو نہٕ پتہٕ یہِ بنیو وۄنۍ جٲیزٕے ہمیشہِ، یا شرعسٕے منٛز بدلیو سُہ حُکُم۔ یہِ گوٚو یہِ کہِ أمِس چھُ وقتی طور یِوان محدوٗد سطحس خٲطرٕ اجازت دِنہٕ، ییٚلہِ یہِ تمہِ ضروٗرت کہِ حدٕ منٛز نیرِ، یہِ یی واپس پتہٕ کہِ یہِ چیٖز چھُ حرام۔ حالانکہِ بیٚیہِ چھُ اتھ دوران تٔمِس یہِ مانُن، اگر أمِس پرٛژھو، دَپوس، "چھا حلال کِنہٕ حرام؟" یہِ دَپہِ، "یہِ چھُ حرام۔" تہٕ بیٚیہِ آسہِ یہِ تِژٕے ہن کران، یِم چھِ بٔڑۍ زٕ شرط اتھ منٛز، بیٚیہِ کرِ یہِ تِژٕے ہن اختیار یا استعمال، ییٖژ ہن أمۍ سٕنٛدِ، یتھ أسۍ ونو، بچنہٕ خٲطرٕ ضروٗرت چھِ۔ تہٕ اگر یہِ تمہِ نٮ۪بر پتہٕ درٛاو، تہٕ سُہ چھُ بنان، مطلب، قاعدہ اضطرارس منٛز بغاوت، یُس زن صحیح چھُنہٕ کینٛہہ۔ اس لیے، مطلب، یتھ زمانس منٛز تُہۍ بوزان اکثر لوٗکھ، "ہے، مےٚ حظ ٲس مجبوٗری"، یا "یہِ حظ چھِ مجبوٗری"۔ یُتھ کہِ بہٕ ونان چھُس، یہِ مجبوٗری لفظ تہِ چھُ اَسہِ مجبوٗر کوٚرمُت جبرو سۭتۍ۔ تہٕ ضروٗرت چھےٚ کہِ أسۍ آسو اہلِ علمن پرٛژھان، تِکیازِ یہِ چھُ حرام مباح ٹھہراوُن، یُس زن بعضے أمِس انسان سٕنٛز غلطی کرٕنۍ آسہِ سہل، مگر یہِ غلطی آسہِ تیٖژاہ بٔڑ کہِ اتھ کیٛاہ کفارہ آسہِ پتہٕ، یُس نہ یہِ حرام مباح ٹھہراوُن چھُ۔ اَکھ گوٚو یہِ کرِ سُہ، مطلب، کانٛہہ انسان چھُ، یہِ چھُ کانٛہہ چیٖز یُس زن حرام چھُ، یہِ چھُ تمیُک ارتکاب کران، یہِ چھُ ونان۔ بیٛاکھ گوٚو اگر أمۍ دوٚپ یہِ چھُ مباح مےٚ، بعضے بنہِ یہِ غلطی ہُمہِ کھۄتہٕ بٔڑ۔ امہِ گۄنہٕ منٛز کِتھ پٲٹھۍ نیرِ؟ تِکیازِ یُس زن تحلیل و تحریم چھُ، تۄہہِ چھِ پتہ، یہِ چھُ بڑٕ اسلامس منٛز جانا گۄناہہِ کبیٖرن منٛز اکھ بوٚڑ بارٕ گۄناہ، تحلیل و تحریم۔ یعنی أسۍ دپو حرامس شرع کِس یہِ گوٚو حلال، یا حلالس شرع کِس یہِ گوٚو حرام، یہِ چھُ زبردست بڑیو گۄناہو منٛز۔ توے کِنتھ ضروٗرت یِمن منٛز علماہن کُن رجوع کرُن۔ الضرر یزال۔ اچھا، بعضے چھُ وۄنۍ کانٛہہ، کُنہِ ساتہٕ ییٚمہِ ساتہٕ أسۍ پرٛژھو کٲنٛسہِ، مےٚ چھِ حظ یہِ جٲیز ٹھہران، سُہ دَپہِ، سُہ ہیٚکہِ نہٕ جواب ؤنِتھ، مطلب، بعضے وارا سۭتۍ، بعضے یی نہٕ تٔمِس یہِ مسلہٕ تہِ صحیح سمجھ۔ تِکیٛازِ یہِ چھُ واقعی کہِ علماء چھِ ساروی کھۄتہٕ زیادٕ باسان تِم کھوژٕنۍ اَتہِ، کھوژان چھا کِنہٕ نہ، سُہ چھُ بیٛاکھ۔ تہٕ وۄنۍ اگر تِم وَنن نہٕ، اَسہِ تہِ پَزِ نہٕ تِمن زیادٕ اِنسِسٹ کَرُن کینٛہہ، تِکیٛازِ تِم چھِ بعضے آسان سَمجھان کہِ یہِ بار کُس ہیٚیہِ پانَس پٮ۪ٹھ۔ ہاں، أسۍ پننیو بناو، یہِ ہسا یہِ پھسیمٕتۍ۔ تہٕ اس لیے تَتھ منٛز تہِ گژھو نہٕ أسۍ پَتہٕ زیادٕ کَرٕنۍ یہِ کہِ نہ حظ تُہۍ ؤنِو، تۄہہِ کیٛازِ ووٚنوُ نہٕ؟ تِکیٛازِ ییٚلہِ یہِ یِمن ضروٗرتن ہُنٛد اباحتُک مسلہٕ آسہِ۔ الضرر یزال، ضرر یی زایل کرنہٕ۔ أتھۍ گُزرے کتھ، شرعی احکام چھِ مصلحتن پٮ۪ٹھ مبنی۔ وۄنۍ ییٚلہِ ضررٕچ کتھ چھِ، اتھ منٛز یُس حدیث مبارک یِمو ووٚن، لا ضرر ولا ضرار، نہ چھُ ضررٕے تہٕ نہ ضرار۔ تہٕ یُس زن امِچ تشریح چھےٚ یِمو دِژمٕژ بہتریٖن، توے پرٕ ہا بہٕ سۄ۔ سُہ گوٚو، الضرر ان يدخل الشخص على غيره ضررا بما ينتفع هو به۔ یِم چھِنہ زٕ لفظ حدیث مبارکس منٛز آمٕتۍ، لا ضرر ولا ضرار۔ یہِ چھُ ابن ماجہُک صحیح حدیث مبارک، یُس زن بذاتِ خود اکھ بوٚڑ بارٕ قاعدٕ چھُ بنیومُت۔ امیُک چھِ أسۍ عام پٲٹھۍ بوزان کہِ نہ چھُ تکلیف واتناوُن، نہ چھُ تکلیف تُلُن، یا مُختٔلِف تشریحات۔ مگر اتھ منٛز یۄس یِمو تشریح چھِ لیٖچھمٕژ، یہِ چھِ بڑٕ، مطلب، اکھ یاد تھاوٕنۍ لایق۔ سُہ گوٚو، ضرر ہسا گوٚو ییٚلہِ اکھ انسان بیٚکِس انسانس تکلیف واتناوِ تہٕ پانہٕ تُلہِ یہِ تمہِ سۭتۍ فٲیدٕ، اتھ ونو ضرر۔ پتہٕ کوٚرُکھ ضرارُک لفظ، اتھ کوٚرُکھ تشریح، والضرار ان يدخل الشخص على غيره ضررا بلا منفعة له من ذلك الضرر۔ ضرارس منٛز چھُ یہِ واتناوِ بیٚکِس انسانس تکلیف، پانس تہِ چھُنہٕ أمِس کٕہٕنۍ فٲیدٕ آسان۔ تہٕ گوٚو، یہِ چھُ تکلیف بیٚیِس واتناونُک مسلہٕ، تہٕ شریعت اسلامیہ چھُ یژھان کہِ یِمو تکلیفو نِش گوٚژھ انسان دوٗر روزُن، یعنی بیٚین تکلیف واتناونہٕ نِش۔ امہِ پتہٕ یُس زن قاعدٕ چھُ القاعدة العاشرة، یہِ گوٚو واضح وۄنۍ، لا ضرر ولا ضرار۔ کوٗشِش گٔژھ گژھٕنۍ یِہوٚے کہِ کٲنٛسہِ اِنسانَس گوٚژھ نہٕ ضرر واتُن۔ مثلاً، اَتھ منٛز یِن واریاہ مسائل، أسۍ زَن چھِ وَتہِ پَکان، أسۍ وٕچھو کانٛہہ تکلیف دہ چیٖز، یہِ گوٚژھ روزُن۔ اگر کانٛہہ اِنسان چھُ، اللہ تعالیٰ بچٲیِن، چھُ عام وَتہِ پَکان، مطلب، بعضے چھِ کینٛژھن تِمن سُہ، یَتھ أسۍ وَنو، بصارت نہ صحیح، مگر بصیرت آسان کہِ تِم چھِ پَکان۔ مگر اَسہِ چھُ باسان، یہِ ہیوٚتُن خطرس کُن پَکُن، أسۍ کَرو کوٗشِش یہِ حصہٕ کَرُن۔ یِتھَے پٲٹھۍ گژھِ اِنسانَس پرٛٮ۪تھ کُنہِ جایہِ یِہوٚے کوٗشِش آسٕنۍ کہِ تکلیٖفو نِش گژھِ لوٗکھ محفوٗظ گژھٕنۍ۔ القاعدة العاشرة، دٔہِم قاعدٕ، العادة محکمة، عادتس چھُ اعتبار، یعنی عُرفس۔ عُرف چھُ معتبر، یُس زن لوٗکن منٛز رایج کانٛہہ طریٖقہٕ آسان، یہِ چھُ معتبر۔ ما لم يخالف الشرع، یوٚتامَتھ نہٕ سُہ شریعتس مُخالف گژھِ۔ ییٚلہِ سُہ شریعتس مُخالف گوٚو، بس، پتہٕ چھُ سُہ گِران، سُہ چھُ ساقط الاعتبار آسان۔ اَمِچ مثال چھِ یِمو دِژمٕژ شرحس منٛز کہِ ییٚمہِ ساتہٕ اکھ خاتوٗن آیہِ رسول اکرم صلی اللہ علیہ وسلم نِش، ہند بنت عتبہ، عرض کوٚرُن، ان ابا سفیان رجل شحیح، ابو سفیان حض چھُ مال خرچاونس منٛز تنگ پہن، وليس يعطيني ما يكفيني وولدي، تِم نہ حض چھِنہٕ مےٚ دِوان یہِ کینٛہہ میانہِ خٲطرٕ سٮ۪ٹھاہ چھُ بیٚیہِ میٲنٮ۪ن بچن خٲطرٕ، الا ما اخذت منه وهو لا يعلم، یُتھ کہِ پتہٕ چھَس بہٕ تُلان تِہنٛدِ مالہٕ منٛز تہٕ تِمن چھَنہٕ پتہٕے آسان۔ رسول صلی اللہ علیہ وسلم فرموو، خذي ما يكفيك وولدك بالمعروف، تُل ژٕ تٔمۍ سٕنٛدِ مالہٕ منٛز یہِ ژےٚ تہٕ بیٚیہِ چٲنِس بچس خٲطرٕ آسہِ معروف اعتبارُک سٮ۪ٹھاہ۔ یہِ معروف اعتبار کیٛاہ گوٚو؟ یعنی یہِ اتھ سماجس منٛز أکِس عام انسان سٕنٛز ضروٗرت حساب چھُ ژےٚ ضروٗرت تیٖژن تُل ژٕ۔ یِہوٚے چھُ عُرف۔ گوٚو اگر سۄ تمہِ زیادٕ تُلہِ ہا، مثلاً، اگر مثال کے طور پر اگر أسۍ وَنو پننٮ۪ن رۄپین ہٕنٛدِ حسابہٕ، اگر 1000 آسہِ أمِس سٮ۪ٹھاہ، أمۍ تُجے 10,000، دَپہِ ہا مےٚ آو اجازت دِنہٕ۔ یہِ کَتھ خلاف اوس فی الحال؟ عُرفَس خلاف۔ مگر یہِ بَنیٛاو پَتہٕ شرعَس تہِ خلاف۔ تِکیٛازِ نبی صلی اللہ علیہ وسلم اوس ییٚتنَس فرمومُت، ژٕ تُلۍ زِ کَمہِ موٗجوٗب؟ عُرفہٕ موٗجوٗب۔ اَوَے کِنٮ۪تھ چھُس بہٕ عرض کران بعضے یہِ چیٖز کہِ ییٚلہِ عُرف آسہِ، عُرفَن سۭتۍ گژھِ نہٕ ہنٛگتہٕ منٛگہٕ ٹکراوُن، یوٚت تامَتھ نہٕ تِم شرعَس سۭتۍ مُخالف آسَن گژھان۔ یِم عُرف چھِ اَسہِ اکثر یِوان خانٛدرَن منٛز یا مُختٔلِف فنکشنن منٛز یا معاملات نِباونَس منٛز۔ یہِ گژھِ وٕچھُن، یہِ عُرف چھا شریعتس خلاف واقعی کِنہٕ نہ۔ اگر کانٛہہ معتبر عالمِ دیٖن آسہِ وَنان، یہِ عُرف چھُ شریعتس خلاف، تیٚلہِ پَزِ سُہ ترٛاوُن۔ اگر سُہ دَپہِ، نہ، شریعتس چھُنہٕ یَتھ سۭتۍ کِہیٖنۍ کَرُن، تہٕ أسۍ چھِ وٕچھان رسول صلی اللہ علیہ وسلم زمانس منٛز واریاہ اعراف ٲسۍ تِم، یِمن سۭتۍ نہٕ نبی صلی اللہ علیہ وسلمو چھوڑُے۔ اس لیے ییٚلہِ نہٕ تِمو تَمہِ زمانہٕ کٮ۪ن عُرفن خلاف چھوڑ، اَسہِ کیٛاہ ضروٗرت چھےٚ پتہٕ مُختٔلِف سماجن منٛز عُرفن سۭتۍ چھیڑُن؟ اچھا، بیٚیہِ وٕچھِو عجیٖب کیٛاہ چھُ، عُرفن سۭتۍ چھیڑنہٕ سۭتۍ کۄس دیٖنٕچ خدمت چھِ أسۍ کران؟ تہٕ واریاہ لوٗکھ چھِ بناوان تِم واریاہ بٔڑۍ مسلہٕ۔ ییٚلہِ کہِ زن ہُپٲرۍ چھِ شرکیات آسان۔ اچھا، گوٚو یہِ وۄنۍ عقایدن ہُنٛد مسلہٕ۔ پتہٕ ییٚلہِ واجبات تہٕ فرائض، تِہُنٛد چھُنہٕ آسان اعتبار، پتہٕ چھُنہٕ سُنتن ہُنٛد آسان تہِ اعتبار۔ یِم سٲری چیٖز ترٛٲوِتھ کرو أسۍ عرفن منٛز یہِ حظ یہِ پنٕنۍ محنت صرف، یہِ چھَنہٕ صحیح سمجھ کینٛہہ۔ اس لیے عرفن ہٕنٛدِس بارس منٛز، زن عرف بمعنی رواج، رواجن ہٕنٛدِس بارس منٛز گژھِ یہِ وٕچھُن، پٔزۍ پٲٹھۍ چھا کانٛہہ عالمِ دیٖن یا چھا کانٛہہ شرعی دلیٖل اَسہِ یتھ پٮ۪ٹھ کہِ یہِ عرف چھُ خلافِ شرع۔ القاعدة الحادية عشر، درء المفاسد أولى من جلب المصالح۔ درء المفاسد، فسادٕکۍ چیٖز دوٗر کرٕنۍ یا فساد دوٗر کرُن چھُ اولیٰ، یعنی گۄڈٕ انہٕ وٲرۍ تھاوان، من جلب المصالح، مصلحت حٲصِل کرنس کھۄتہٕ۔ یعنی اگر کُنہِ جایہِ أسۍ آسو دو راہیَس پٮ۪ٹھ، اَسہِ آسہِ مُمکِن کہِ اَکہِ وَتہِ چھُ اَسہِ، أسۍ بچو گۄناہ نِش، تہٕ بیٚیہِ کہِ وَتہِ آسہِ اَسہِ مُمکِن کہِ أسۍ کرو ثواب حٲصِل۔ مثلاً، اَسہِ پَزِ گۄڈٕ کوٗشِش کَرٕنۍ کَتھ کُنَتھ؟ گۄناہ نِش بچنٕچ۔ تہٕ اگر یہِ مُمکِن آسہِ جمع، تیٚلہِ گُزریو اَسہِ قاعدٕ اَکھ، الجمع أولى من الترجیح، کہِ جمع کَرُن چھُ ترجیح کھۄتہٕ بہتر۔ جمع کَرُن چھُ ترجیح کھۄتہٕ بہتر۔ مگر اگر مُمکِن آسہِ نہٕ دۄن درمیان جمع کَرُن، تیٚلہِ چھُ گۄڈٕ اَنہٕ وٲرۍ گۄناہ نِش بچنَس۔ حدیث مبارک یُس یِمو دیُتمُت چھُ اَتھ منٛز، سُہ چھُ لولا أن، یُس نا کعبۃ اللہ کہِ تعمیٖر کِس بارس منٛز رسول صلی اللہ علیہ وسلم چھُ فرماوُن کہِ اگر چٲنۍ یہِ قوم آسہِ ہا نہٕ تازٕ اسلام واجِنۍ، تہٕ بہٕ کرٕ ہا تیٚلہِ کعبۃ اللہ دیوار ابراہیم علیہ الصلوۃ والسلام ہٕنٛدٮ۪ن۔ تہٕ رسول صلی اللہ علیہ وسلم ٲسۍ، یا ییٚتنَس توٚر فِکرِ کہِ یہِ ٲس اَکھ نیکی کہِ یہِ یی ہا تِمن دیوارن یا بُنیادن پٮ۪ٹھ واپس نِنہٕ۔ مگر یہِ ترٛوو تِمو ییٚمہِ غرضہٕ خٲطرٕ کہِ یِہِنٛدِ اسلامُک چھُ بوٚڑ مسلہٕ۔ یِہِنٛدِ خٲطرٕ بنہِ فتنہٕ، یُتھ زن بعض رِوایتن منٛز چھُ آمُت، یِم سمجھن کہِ، مطلب، یا تشریحاتن منٛز، کہِ یِم سمجھن کہِ نبی صلی اللہ علیہ وسلم چھُ والعیاذ باللہ کعبۃ اللہ سۭتۍ چھیڑ خانی کران، یتھ ونان چھِ تلاعب۔ تہٕ تمہِ نِش بچنہٕ خٲطرٕ کوٚر رسول صلی اللہ علیہ وسلمو یہِ ایوایڈ۔ تہٕ ییٚتنَس توٚر فِکرِ کہِ فساد گژھِ ہا، تُہٕنٛدِس ایٖمانس واتہِ ہا زرٮ۪ر، تہٕ تِمو کوٚر ترجیح دِژ تِمو تٔتھۍ کہِ یہِ فساد گوٚژھ نہٕ گژھُن کینٛہہ۔ القاعدة الثانية عشر، بٔہِم قاعدٕ، الإجزاء والإثابة يجتمعان ويفترقان۔ الاجزاء گوٚو کافی آسُن کُنہِ کامہِ ہُنٛد، کُنہِ عملہِ ہُنٛد۔ والإثابة گوٚو ثواب میلُن تتھ پٮ۪ٹھ۔ یجتمعان، یِم چھِ اِکوَٹہٕ آسان، ویفترقان، بیٚیہِ چھِ یِم بعضے الگ الگ آسان۔ تہِ مطلب گوٚو، کُنہِ ساتہٕ کرو أسۍ کانٛہہ کٲم، اَسہِ میلن یِم دۄشوَے چیٖز، اجزا یعنی کٲم تہِ چھِ گٔے سٮ۪ٹھاہ، ؤژھ نکھٕ یعنی، تہٕ ثواب تہِ میلہِ۔ ییٚلہِ أسۍ کانٛہہ عبادت انجام دِوان چھِ، مثال کے طور پر، عصر نماز آیہِ پرنہٕ، أسۍ سمجھو کہِ یہِ گٔے کافی، اجزا گوٚو کافی گژھُن۔ اثابہ، اَتھ میلہِ ثواب تہِ۔ چلو، اکثر چھُ یی کہِ یہِ آسہِ کٲم تہِ گژھان کٲفی تہٕ ثواب تہِ آسہِ اَتھ میلان۔ مگر فرموو ویفترقان، کُنہِ ساتہٕ چھُ گژھان یِم الگ الگ۔ الگ الگ گژھنُک مطلب گوٚو، کُنہِ ساتہٕ آسہِ کٲم کٲفی، ثوابٕے آسہِ نہٕ، مثال کے طور پر، یا کُنہِ ساتہٕ آسہِ ثواب، کٲم آسہِ نہٕ کٲفی۔ یہِ چیٖز تہِ ہیٚکہِ بعضے گٔژھِتھ۔ عام پٲٹھۍ چھِ أسۍ سمجھان یہِ کہِ کٲم ییٚلہِ صحیح کافی گژھِ، نکھٕ ؤژھ، ثواب میلہِ۔ ییٚلہِ نہٕ نکھٕ ؤژھ، تیٚلہِ میلہِ نہٕ ثواب۔ مثلاً، یہِ چھِ أسۍ عام اندازس منٛز سمجھان۔ یِہُنٛد یِکوَٹہٕ میلُن چھُ واضح گۄڈَے۔ کٲم تہِ ؤژھ نکھٕ تہٕ ثواب تہِ میوٗل، یہِ چھُ واضح گۄڈَے۔ مگر یِم کر چھِ گژھان الگ الگ، تَمِچ مثال چھِ یِم بیان کران۔ فرمان، وقد يفترقان فيكون الفعل مجزئا لا ثواب فيه۔ فرمان، کُنہِ ساتہٕ چھِ کٲم آسان سٮ۪ٹھاہ، مگر ثواب نہٕ یی۔ إذ قارنه من المعصية ما يقابل الثواب، تِکیٛازِ تَتھ چھُ گۄناہ سۭتۍ یِوان بعضے، یُس زَن ثوابَس مُقابلہٕ چھُ گژھان۔ پَتہٕ چھِ وَنان كما قيل، یِتھ پٲٹھۍ کہِ وَننہٕ آمُت، تِکیٛازِ سُہ چھِ رِوایت ضعیف، تَوَے ووٚن یِمو كما قيل۔ رب صائم حظه من صيامه العطش ورب قائم حظه من قيامه السهر۔ اکھ شخص چھُ، یہِ چھُ صُبحس پٮ۪ٹھ شام تام روزدر، مگر تۄہہِ وٕچھِو أمۍ ووٚن اَپُز، تُہۍ چھِو گواہ أمۍ سٕنٛدِس اَپزِس۔ أمِس میلیا ثواب روزن؟ کیٛاہ چھُ حدیث مبارک؟ کہ من لم يدع قول الزور والعمل به فليس لله حاجة في أن يدع طعامه وشرابه۔ ییٚمۍ نہٕ اَپُز وَنُن تہٕ عملاوُن سُہ ترٛوو، تٔمِس چھُنہٕ رۄبَس کانٛہہ تہِ حاجت تٔمۍ سُنٛد کھٮ۪ن چٮ۪ن ترٛاوُن۔ گوٚو، أمِس چھُ کیٛاہ؟ أمِس چھُنہٕ ثواب باسان کِہیٖنۍ۔ مگر مسلہٕ چھُ، أسۍ وَنو أمِس یہِ دۄہ بَر نَیہِ سَرٕ، ژےٚ ووٚنُتھ فلٲنۍ دۄہ روزدَر آسنہٕ کِس صوٗرتَس منٛز اَپُز، ژےٚ ہسا پیٚیی سُہ دۄہ نوٚو دَرُن، سُہ نہ سا ووٚتھُے نہٕ نکھٕ۔ گوٚو دۄہ ووٚتھ نکھٕ، مگر ثواب چھُنہٕ کِہیٖنۍ۔ یِتھَے پٲٹھۍ چھِ بیٛاکھ یُس زَن مثال یِمو دِژ، سُہ دِژ قیامٕچ مثال۔ کہ ورب قائم ليس من قيامه السحر، اکھ انسان چھُ قیام اللیل کران، مثلاً أمۍ پٔر رٲژ ہٕنٛز نماز۔ تہٕ مگر یہِ چھُ اتھ منٛز سُہ انداز کران یُتھ کہِ أسۍ دپو أمۍ کوٚر وۄنۍ نیٚنٛدٕر۔ مگر أسۍ ونوٕ پتہٕ أمِس کہِ ژےٚ حض چھے راتٕچ تراویح پرنَے، سُہ پرِ حض نَیہِ سرٕ۔ الا یہِ کہِ اگر تیُتھ خلل گژھِ، یُتھ کہِ نبی صلی اللہ علیہ وسلم فرموو تٔمِس شخصس، "ارجع فصل فإنك لم تصل۔" ییٚلہِ تَتھ حدس واتہِ، تیٚلہِ گوٚو واضح، تیٚلہِ چھِ نصِ حدیث تۄہہِ برونٛہہ کَنہِ۔ مگر اگر تَمہِ بۄن پَہَن تیُتھ اوس، یَتھ منٛز أسۍ وَنو، "ہے، ژےٚ ہا کوٚرُتھ وُنیُنٛدرا راتَس، کیٛاہ اوسُکھ ژٕ یہِ کَران؟" پَتہٕ ہٮ۪کو أسۍ أمِس ؤنِتھ، "تراویح چھے پَرنَے، سۄ پَرناوِ سۄ۔" یہِ ہٮ۪کو نہٕ ؤنِتھ کینٛہہ، تراویح پٔرٕن، مگر أمۍ کوٚر تَتھ منٛز واضح تِتھۍ مسائل، یُتھ کہِ زَن تٔمِس ثوابَس دَپو کہِ سُہ گژھِ نہٕ أمِس حاصِل کینٛہہ۔ یِتھ پٲٹھۍ چھُ تران فِکرِ کہِ کُنہِ عبادتس منٛز چھُ بعضے سۄ عبادت سٮ۪ٹھاہ گژھان، یعنی ادا گژھان، مگر ثواب چھُنہٕ تَتھ منٛز میلان کینٛہہ۔ تہٕ اکثر چھُ یِہوٚے کہِ عبادت چھِ ادا تہِ گژھان تہٕ تَتھ چھُ ثواب تہِ میلان۔ سٲنۍ کوٗشِش کیٛاہ گژھِ آسٕنۍ؟ عبادت گژھِ ادا تہِ گژھٕنۍ، تَتھ گوٚژھ ثواب تہِ میلُن۔ والله أعلم، وآخر دعوانا أن الحمد لله رب العالمين۔